I believe أسۍ گٔے سٹریٖم لایِو تہٕ سانٮ۪ن تمامن کٲشرٮ۪ن سون آداب، خیر مقدم and thank you so very much. گۄڈٕنیُکُے چیٖز کہِ أسۍ چھِ تُہٕنٛدۍ واریاہ زیادٕ مشکوٗر، یُتھ تۄہہِ پازِٹِو ریسپانس ہووُ، یُس اَسہِ یہِ اِنِشیٹِو تُل کووِڈ-19س پٮ۪ٹھ کَتھ کرنہٕ خٲطرٕ یا یہِ پلیٹ فارم کوٚر کریٹ اَسہِ پینڈ آن لاین، ییٚمہِ حساب تۄہہِ رِسیٖو کوٚروٕ، تُہٕنٛدۍ پازِٹِو کامٮ۪نٛٹس، تُہُنٛد پازِٹِو فیٖڈبیک، تَمہِ سۭتۍ چھِ أسۍ واریاہ زیادٕ اٮ۪نکَریج گٔمٕتۍ تہٕ we went ahead with this initiative. گۄڈٕنیُکُے کَتھ چھِ کہِ یہِ پینڈ آن لاین، کیونکہ یَتھ پٮ۪ٹھ تہِ آیہِ اَسہِ واریاہ زیادٕ سوال، یہِ پینڈ چھےٚ کیٛاہ، یہِ چھا پنجٲبۍ پِنٛڈ، یہِ پینڈ، لایک، کیٛازِ بَنووُ تۄہہِ؟ چھِ۔ سو، ٹاکِنٛگ اباوُٹ that, pinned چھِ اَسہِ خٲطرٕ، ہِسٹورِکلی، ثقافتی اگر أسۍ وٕچھو، یہِ پینڈ چھِ کٲشرٮ۪ن سۭتۍ واریاہ زیادٕ رِلیٹِڈ، جُڑِتھ۔ یہِ چھِ سٲنۍ اَکھ سُہ سمٲجی اِنفارمل سپیس، ییٚتہِ سٲری بُزرگ، جوان، لۄکٕٹۍ، بٔڑۍ، زَنہِ، موٚہنی، تمام ٲسۍ پَنُن پان آرٹِکُلیٹ کران۔ سو، یِہوٚے چھُ، اَسہِ چھُ کاندُر وانَس پٮ۪ٹھ پینڈ گژھان، گوٗرۍ وانَس پٮ۪ٹھ پینڈ گژھان، دوا وانَس پٮ۪ٹھ پینڈ گژھان، بُزرگَن اوس باغَن منٛز آسان، مسجد نٮ۪برٕ کَنہِ چھُ پینڈ آسان، یَتھ منٛز أسۍ ڈِسکس چھِ مُختٔلِف چیٖز کران، سون پٔرسٕنَل اِشوٗ چھِ کانٛہہ، سون سمٲجی اِشوٗ چھِ کانٛہہ، سانہِ پرٛابلِم، سانہِ کامیٲبی چھِ کانٛہہ، یِم تمام اِشوٗ ٲسۍ أسۍ کران تَتھ منٛز ڈِسکس۔ تو اَسہِ تہِ اوس ییٚتہِ یِم کٲشِرۍ وۄنۍ کٔشیٖرِ نٮ۪بر چھِ، تِم چھِ زیادٕ فیٖل کران کہِ پَتہٕ چھِ پننہِ وطنُک، پننٮ۪ن لُکن ہُنٛد، پننہِ جایہِ ہُنٛد واریاہ زیادٕ پھیران۔ تو تَتھ منٛز اوس پَتہٕ سون یِہوٚے کہِ أسۍ کِتھ کٔنۍ کَرو سُہ یُتھ پلیٹ فارم کریٹ، ییٚتہِ اَسہِ سُہ مِلژار روزِ، ییٚتہِ أسۍ رَلو، فیس بُکَس پٮ۪ٹھ چھِ پننٮ۪ن اِشوَن پٮ۪ٹھ کَتھ، تِمن چیٖزن پٮ۪ٹھ کَرو أسۍ پَنُن ڈِسکشن۔ تو تَتھ خٲطرٕ کوٚر اَسہِ وۄنۍ یہِ پینڈ آن لاین کریٹ۔ پَتہٕ اَسہِ گۄڈٕنیُک مقصد کہِ گۄڈٕنیُک ساروی کھۄتہٕ اہم اِشوٗ کیٛاہ چھُ، یِتھ کٔنۍ تۄہہِ پَے چھو کہِ وٕنکیٚنَس چھِ یہِ کرونا وایرس 19، اَمِچ ہِش مُہلِک بٮ۪مٲرۍ چھِ، ییٚمۍ پوٗرٕ دُنیا چھُ پنٛنِس لَپیٹَس منٛز أنمٕتۍ، تہٕ کٔشیٖر چھَنہٕ تَتھ خٲطرٕ کانٛہہ ایٚکسیپشن۔ کٔشیٖرِ منٛز تہِ چھِ یِم کیسز اَسہِ گژھان۔ وۄنۍ چھِ کہِ یہِ گوٚو یِژھ ایمرجنٹ سِچویشن منٛز، یہِ چھِ تِژھ نٔو سِچویشن، ییٚتہِ نہٕ اَسہِ پَیی چھِ اَتھ خلاف أسۍ لَڑو کِتھ کٔنٮ۪تھ، اَتھ سۭتۍ کِتھ کٔنٮ۪تھ کَرو ڈیٖل۔ میٖڈیاہَس منٛز تہِ چھِ ڈِفرنٹ رِپوٹس یِوان، کٲفی زیادٕ چھُ تھرٛیٹ اَمہِ چیٖزُک لُکَن منٛز، یا کٲفی مِتھس چھِ اَتھ رِلیٹڈ ڈیولپ گٔمژٕ۔ تہٕ اَسہِ دوٚپ پَنٕنۍ کٲشِر بٲے بیٚنہِ، پَنُن کٲشُر عوام، تِم اَتھ چیٖزَس رِلیٹڈ ایجوکیٹ کرنہٕ خٲطرٕ أسۍ کَروکھ پَننی کٲشِر اَتھ منٛز اِنوالو۔ اِنشاء اللہ یِم سٲنۍ ڈاکٹر صاحبان چھِ، یِم ایٚکسپٲرٹ چھِ، یِم فرنٛٹ لاینہِ پٮ۪ٹھ اَتھ سۭتۍ ڈیٖل چھِ کران، تِم وَنَن اَسہِ تہٕ اَسہِ تارَن فِکرِ کہِ یہِ چیٖز کیٛاہ چھُ۔ اَتھ رِلیٹڈ وَنَن اَسہِ فٔردَر طاہر صٲب۔ طاہر صٲب، تُہۍ ؤنۍتو اَتھ رِلیٹڈ کہِ یہِ کووِڈ-19 پینل یُس اَسہِ چھُ آز تشکیٖل دیُتمُت، یہِ کیٛاہ چھُ تہٕ أسۍ کَتھ مُدَس پٮ۪ٹھ کَرو کَتھ آز کِتھ کٔنۍ؟ تۄہہِ چھُو یہِ مایِک اَن میوٗٹ حظ کَرٕنۍ۔ شُکریہ توصیف، تُہٕنٛدِس اِنٹرٛوڈَکشَنَس خٲطرٕ۔ بہٕ دِمہٕ ناظریٖنَن تھوڑا اَکھ نا برٛیٖف اووَر وِیو کہِ یُس یہِ کووِڈ-19 چھُ، یہِ کۭتِس پیمانَس پٮ۪ٹھ چھُ پھٔہلیومُت پوٗرٕ دُنیاہَس منٛز۔ تہٕ تھوڑا سٹیٹسٹِکس وَنہٕ بہٕ ییٚتٮ۪س، ییٚمہِ سۭتۍ تۄہہِ اَنداز مِلوٕ کہِ یہِ کووِڈ-19 پھٔہلیومُت کوٗتاہ چھُ تہٕ اَتھ کوٗتاہ وٕنیُک تام کنٹرول چھُ آمُت کرنہٕ۔ سو تۄہہِ چھو پَیی کہِ یُس یہِ کووِڈ-19 چھُ، یہِ گوٚو جنؤریَس منٛز یا أرلی آف this یِیَر گوٚو یہِ سٹارٹ وُہان، چایناہَس منٛز، تہٕ پَتہٕ پھٔہلیو یہِ باقٕے دُنیاہَس منٛز۔ تہٕ وٕنیُک تام چھِ 2 مِلیَن کیسز گٔے، 20 لَچھ لُکھ چھِ اَمہِ سۭتۍ گٔمٕتۍ ایفیکٹ، تہٕ تَتھ منٛز چھِ 50,000 گٔمٕتۍ رِکَوَر، تہٕ البتہ 1,50,000 چھِ تَتھ منٛز ڈیتھس گٔمٕژ۔ تہٕ یِم وٕنکیٚس پانٛژھ ٹاپ کنٹریز چھِ یِم ایفیکٹ چھِ اَمہِ سۭتۍ، تَتھ منٛز چھِ US چھِ، سپین چھِ، اِٹلی چھِ، فرانس چھِ، جرمنی چھِ، یِمن منٛز چھِ آلموسٹ سارنٕے 1 لَچھ ہیوٚر ہیوٚر کیسز، کنفٲرم کیسز۔ تہٕ اگر وۄنۍ أسۍ کٔشیٖرِ ہٕنٛدِس یَتھ منٛز وٕچھو، کٔشیٖرِ منٛز کوٗتاہ چھُ یہِ کووِڈ-19 پھٔہلیومُت، تہٕ وٕنیُک تام چھِ اَسہِ ٹوٹل کیسز وادی کشمیٖرَس منٛز 287۔ تہٕ تَتھ منٛز ٲسۍ آز دۄہَس منٛز پٔتمیو 24 گھنٹو پٮ۪ٹھ 13 نٔو کیسز آمٕتۍ رِکارڈ کرنہٕ۔ تہٕ ڈِسٹرکٹ وایز چھُ وٕنکیٚس سرینگر اَسہِ ٹاپَس پٮ۪ٹھ، ییٚتہِ 28 کنفٲرم کیسز چھِ، بانڈی پورہ تہٕ بارہمولہ چھِ پَتہٕ تَمہِ پَتہٕ 17 تہٕ 14۔ تہٕ یہِ چھُ اَکھ اووَر آل تۄہہِ اَکھ پِکچَر مِلان کہِ یہِ کووِڈ-19 کَتھ پیمانَس پٮ۪ٹھ چھُ پوٗرٕ دُنیاہَس منٛز پھٔہلیومُت تہٕ سٲنِس وادی کشمیٖرَس منٛز کَتھ پیمانَس پٮ۪ٹھ چھُ پھٔہلیومُت۔ تہٕ أتھۍ مُتعلِق کَتھ کَرنَس خٲطرٕ یا اَتھ منٛز کَم یِم مِتھس چھِ یا اَتھ منٛز کٕم تدابیٖر پَزَن اَسہِ کَرٕنۍ، کٕم چیٖز پَزَن اَسہِ مَدِ نظر تھاوٕنۍ تہٕ کَم چیٖز پَزَن اَسہِ ایوایڈ کَرٕنۍ، تَتھ پٮ۪ٹھ چھُ اَسہِ یُس ایٚکسپٲرٹ پینل چھُ اَسہِ آز اوٚنمُت ڈاکٹر صٲبَن ہُنٛد۔ تَتھ منٛز چھِ اَسہِ ژور ڈاکٹر بُلٲومٕتۍ، یِم زٕ چھِ اَسہِ ڈاکٹر صٲب سیٖنیَر ڈاکٹر UK پٮ۪ٹھ، بیٚیہِ چھِ زٕ ڈاکٹر اَسہِ پننہِ کٔشیٖرِ پٮ۪ٹھ۔ تہٕ گۄڈٕ چھِ اَسہِ ڈاکٹر ارشد حسین رٲتھر، یِم کنسلٹنٹ فزیشن چھِ، جیریاٹرک میڈِسن گوٚو مطلب یِم ایلڈرلی لُکھ چھِ 60 وُہٕرۍ ہیوٚر ہیوٚر، تِہُنٛد علاج چھِ یِم کران یونیورسٹی کالج ہاسپِٹل لنڈن۔ بیٚیہِ چھِ اَسہِ سۭتۍ جُڑِتھ ڈاکٹر اسحاق، یِم چھِ رویل کالج آف سایکیٹرسٹ سۭتۍ وابستہٕ، یِم چھِ کنسلٹنٹ سایکیٹرسٹ، NHS منٛز کٲم کران۔ ڈاکٹر میٖر وسیٖم جُڑن اَسہِ سۭتۍ وٕنکیٚس ورمُلہِ پٮ۪ٹھ، یِم چھِ انٹرنل میڈِسن چھِ یِمن سپیشلایزیشن، یِم چھِ بیٚیہِ nodal officer for COVID-19 GMC ورمُلہِ۔ تہٕ بیٚیہِ چھِ اَسہِ سۭتۍ ڈاکٹر فرخند محی الدین، یِم اَسہِ سۭتۍ جُڑن وٕنکیٚس GMC سرینگرٕ پٮ۪ٹھ، یِم چھِ ریزِڈنٹ ڈاکٹر سرینگر۔ تہٕ گۄڈٕنیُک سوال آسہِ مےٚ ارشد صٲبَس سۭتۍ، ڈاکٹر ارشدَس خٲطرٕ۔ تہٕ ڈاکٹر ارشد صٲب، تُہۍ ؤنۍ تو حظ اَسہِ اَکھ چیٖز، تُہۍ چھِو فرنٹ لاین میڈیکل سٹاف وٕنکیٚس NHS UK کٲم کران، تُہُنٛد ایکسپیرینسز کیٛاہ روٗدۍ وٕنیُک تام؟ مطلب، ٹرینڈز کیٛاہ چھِ UK یَس منٛز؟ تہٕ what is the present situation right there, right now? السلام علیکم ناظرین، thank you for having me. بہٕ چھُس بَڑٕ شُکُر گُزار تۄہہِ ووٚنوُس بہٕ آز کَتھ کَرنہٕ مُتعلِق اَتھ کورونا وایرس مُتعلِق۔ First of all, let me introduce myself. مےٚ چھُ ناو ارشد رٲتھر۔ بہٕ چھُس کنسلٹنٹ انٹرنل میڈِسن تہٕ جیریٹرک میڈِسن یونیورسٹی کالج لندنس منٛز۔ اَمہِ برونٛٹھ کہِ بہٕ دِمہٕ تُہنٛدِ کَتھِ جواب حظ کہِ أسۍ کِتھ پٲٹھۍ چھِ ڈیٖل کران کورونا وایرسس سۭتۍ، بہٕ دِمہٕ ناظریٖن تھوڑا بہت بیک گراوُنٛڈ، یہِ چھُ کیٛاہ آسان، کیٛاہ تھوڑا بہت سِمپٹمز تہٕ a little bit of background, then I will go further. چھُنا ٹھیٖک؟ یُس یہِ کورونا وایرس چھُ، یہِ چھُ اَکہِ قٕسمہٕ، یِتھ پٲٹھۍ زُکام چھُ وایرس، یِتھے پٲٹھۍ چھُ کورونا وایرس تہِ اکھ وایرس۔ یُس یہِ کورونا وایرس چھُ، یہِ اوس برونٛٹھ تہِ آسان، اَمِکۍ ٹایپس چھِ برونٛٹھ تہِ آسمٕتۍ۔ 2019 منٛز ٲسۍ، یِتھ پٲٹھۍ تۄہہِ ووٚنوُ، چایناہَس منٛز آو اکھ ناول کورونا وایرس وٕچھنہٕ، تَتھ وَنان چھِ کورونا وایرس، تَوَے پیوٚو اَتھ ناو کووِڈ-19، کیٛازِکہِ 2019 منٛز کورونا وایرس 19، تَوَے چھُ اَتھ تہِ ناو۔ یہِ چھُ اِفیکٹ کران لنگسن، یہِ چھُ کران ریسپیریٹری اِلنس، یہِ چھُ مین ریٖزن کیٛاہ اِفیکٹ اَمہِ ڈِزیٖز ہٕنٛدۍ۔ ییٚلہِ تہِ یہِ شروٗع چھُ گژھان، اکثر لُکن چھُ یہِ آسان، یہِ چھُ آسان مایلڈ اِلنس۔ 80% لُکن چھِ مایلڈ اِلنس۔ تِمن چھِ آسان، یا تہِ 99% لُکن چھِ، 99% چھِ آسان تپھ یا ژاس، خۄشٕک ژاس، یا چھُکھ آسان دگ، پوٗرٕ جسمس دگ۔ یہِ چھِ اَمِکۍ ساروی کھۄتہٕ مین سِمپٹم۔ کینٛژن چھُ آسان، پتہٕ آو وٕچھنہٕ ریٖسنٹلی، کینٛژن چھُ گژھان، یہِ حظ، یہِ سینس آف سمیل چھُ، سُہ تہِ چھُ کم گژھان۔ اَڑٮ۪ن آو وٕچھنہٕ کہِ یِمن چھُ ڈایریا، تِمن تہِ چھُ آسان کووِڈ۔ سو اَتھ چھِ سِمپٹمٹالجی واریاہ اَتھ منٛز، فرام کف، فیٖور پٮ۪ٹھٕ ڈایریاہَس تام۔ مگر کامن چھُ اَتھ منٛز کف تہٕ فیٖور۔ تہٕ یِتھ پٲٹھۍ مےٚ ووٚن، 80% لُکن چھِ یہِ مایلڈ اِلنس۔ 15% چھِ گژھان تھوڑا سیویئر پہن اِلنس۔ تَتھ منٛز چھِ یِوان نمونیا، چیسٹ انفیکشن، یا چھِ تِمن گژھان چیسٹ پین، تہٕ 4-5% لُکن چھِ گژھان کرٹِکل اِلنس۔ کرٹِکل اِلنس مطلب گوٚو، تِمن چھِ پٮ۪وان ضوٚرتھ اِنٹٮ۪نسِو کیرٕچ یا وینٹِلیٹری سپورٹٕچ۔ یہِ چھُ واریاہن، سو 80%، 15% پٮ۪ٹھ 5%۔ سو 5% چھِ کرٹِکل اِلنس گژھان۔ تہٕ ییٚلہِ یِم 5% چھِ یِمن کرٹِکل اِلنس چھِ گژھان، یِہنٛز کیس فیٹیلٹی ریٹ، مطلب گوٚو، اگر اَسہِ 2 ملین کیس وٕنیُک تام وٕچھمٕتۍ چھِ، کیٛازِکہِ اَسہِ کٔرۍ ٹیسٹ، 2 ملین ٹیسٹ یا 4 ملین کٔرۍ، تَتھ منٛز درٛاے 2 ملین۔ وۄنۍ ما چھِ پَے دُنیاہَس منٛز چھِ 5-8 ارب لُکھ، اَتھ منٛز کۭتیاہَن چھُ کورونا وایرس تہٕ تَتھ منٛز کۭتیاہ آے ہسپتال؟ یِم ہسپتال آیہِ یا یِمن اَسہِ پَے چھُ کورونا وایرس چھُ ییٖتہَن 2 ملین، اَتھ منٛز چھِ 2 یا 3% مَران۔ سُہ گوٚو واریاہ کم۔ اِمیجِن کٔرِو، 7 ارب لُکھ چھِ۔ 7 اربن منٛز کۭتیاہَن آسہِ کورونا وایرس؟ 2 ملین چھِ اَسہِ پَے کۭتۍ چھِ۔ بہٕ چھُس یہِ تھوڑا پرسپیکٹِو دِوان کہِ کوٗتاہ کم چھُ یہِ لُکن ماران۔ تۄہہِ ووٚنوُ کہِ وٕنیُک تام ہسا موٗدۍ ییٖتیٛاہ، 1.5 لچھ لُکھ موٗدۍ نہٕ کینٛہہ، باے the وے، تۄہہِ ووٚنوُ 1.5 لچھ لُکھ، تیٖتۍ موٗدۍ نہٕ کینٛہہ۔ I think 50-60 ساس لُکھ موٗدۍ، مگر یِم 50-60 ساس لُکھ یِم موٗدۍ، یِم اکثر چھِ یِم آسان کورونا وایرس تِمن کران اِفیکٹ، یِمن کینٛہہ انڈرلائنگ پرابلم آسان۔ زیادٕ چھُ وٕچھمُت آمُت یِمن ڈایبِٹیٖز چھُ، ہایپر ٹینشن چھُ یا کانٛہہ ہارٹ بٮ۪مٲرۍ چھِ، تِمن چھُ زیادٕ اِفیکٹ کران۔ تہٕ یِم بیٚیہِ تھوڑا وٲنٛسہِ زیادٕ آسان، 70 ہیوٚر ہیوٚر تِم۔ تہٕ یہِ چھُ تھوڑا بہت بیک گراوُنٛڈ، کیٛاہ چھُ کورونا وایرس۔ تہٕ یہِ چھُ، مطلب، أسۍ چھِ بوزان نِوزن منٛز یا میٖڈیاہَس منٛز ییٖتیٛاہ لُکھ موٗدۍ، ییٖتیٛاہ، but we have to put this into perspective کہِ ہِندُستانَس منٛز چھُ پر دۄہ 100 لُکھ مران ٹی بی سۭتۍ۔ یہِ چھُ تھوڑا پرسپیکٹِو تۄہہِ دیُن۔ پَرُس موٗد یوٗ کے یَس منٛز 17,000 لُکھ نارمل فلوٗ سۭتۍ۔ سو یہِ چھُ نارمل نمونیا چھُنہ، نمونیا 17 لُکن چھُ پر مِنٹ گژھان ہِندُستانَس منٛز۔ سو یہِ چھُ تھوڑا پرسپیکٹِو اَسہِ نیُن سارنٕے۔ یہِ چھِ problem, but we have to also think about other problems as well, compare them, and then سونٛچُن کہِ اَتھ پرابلمس کِتھ پٲٹھۍ کَرو ڈیٖل۔ تہٕ یہِ گوٚو تھوڑا بیک گراوُنٛڈ۔ وۄنۍ بہٕ چھُس کران یونیورسٹی ہاسپِٹلس منٛز کٲم، سُہ چھُ سینٹرل لنڈنس منٛز۔ اَسہِ چھِ واریاہ کیس یِوان، تہٕ اکثر کیس یِم یِوان چھِ، تِمن چھُ آسان یا تہِ وۄنۍ ووٚن تۄہہِ اکھ انڈرلاینگ کانٛہہ پرابلم آسان، میڈیکل پرابلم، اکثرن چھُ ڈایبِٹیٖز، شُگر بٮ۪مٲرۍ، یا چھُکھ ہاے بلڈ پریشر۔ پتہٕ چھِ ہارٹ پرابلم تہِ، تہٕ باقٕے یِمن تہِ کانٛہہ تہِ میڈیکل پرابلم چھِ، یا تِم چھِ بٕڑٕ، تِمے چھِ اکثر یِوان۔ ییٚلہِ تِم سٲنۍ ہسپتال چھِ یِوان، کانٛہہ تہِ پیشنٹ ہسپتال یی نا، أسۍ چھِ تِمن کران کہِ رِسک سٹریٹِفاے، کہِ یِمن چھا سِمپٹمز، تِم تِتھۍ سِمپٹمز کہِ یہِ آسہِ کورونا وایرس، یا یِمن چھِ سِمپٹمز چھِ لو رِسک فار کورونا وایرس، تَمہِ حساب چھِ یِمن أسۍ رِسک سٹریٹِفاے کران۔ پتہٕ چھِ أسۍ تَمہِ حساب ٹیسٹنگ تہِ کران۔ اگر اَسہِ باسہِ کہِ ییٚمِس ہسا چھِ کورونا وایرس ٹیسٹ کرُن، ییٚمِس پیشنٹ کران چھِ، اگر کانٛہہ لو رِسک آسہِ، تٔمِس چھِنہٕ کران ٹیسٹ کِہیٖنۍ۔ ییٚلہِ وۄنۍ أسۍ فرنٹ لاین سٹاف چھِ، تِمن ما چھِ پَے آسان کہِ أسۍ کٔمِس سۭتۍ چھِ ڈیٖل کران، کانٛہہ تہِ پیشنٹ آو، أمِس چھا کورونا وایرس، چھَنا کورونا وایرس۔ کوٗشِش چھِ روزان ییٚتہِ کہِ تِمن آسہِ پٔرسنل پروٹیکشن، تِم چھِ ماسک واسک، پوٗرٕ PPE چھِنہٕ ANS منٛز ہر کٲنٛسہِ کینٛہہ، مطلب سُہ وایزر چھُ آسان، N95، gloves ولاوز، سُہ ایپرن ویپرن چھُ آسان۔ مگر وۄنۍ ییٚلہِ کانٛہہ چھُ اَسہِ A&E یِوان، پَتہٕ چھِ تٔمِس ٹیسٹ کران، مگر اگر سُہ ہاے رِسک اوس، کہِ مطلب کہِ اَمہِ ساتہٕ ٹیسٹ چھُنہ، ٹیسٹ یُس ٹیسٹ چھُنہٕ 100% کینٛہہ۔ اگر ٹیسٹ کرو کٲنٛسہِ، تَمیُک مطلب گوٚو کہِ یہِ درٛاو نیگیٹِو، تٔمِس چھُنہٕ کورونا وایرس، تہِ چھَنہٕ کَتھ کینٛہہ۔ کیٛازِکہِ ٹیسٹَس یۄس سینزِٹِوِٹی چھِ، سۄ چھِ 65 ٹُو 70%، مطلب 30% ٹایمٕز ہیٚکہِ یہِ غلط تہِ ٲسِتھ۔ مگر ییٚلہِ وۄنۍ ٹیسٹ چھِ کٲنٛسہِ کران، مگر اَسہِ چھُ باسان أمِس یِم سِمپٹمز چھِ، یہِ ہسا چھِ موسٹ لایکلی کورونا وایرس، سُہ چھِ أسۍ ٹرٛیٖٹ کران ایز کورونا وایرس۔ أسۍ چھِ پَتہٕ کران CT scan, تہٕ CT scan اگر چینجز چھِنہ آسان لنگسن منٛز، اگر تٔمِس کووِڈ نیگیٹِو تہِ آسہِ، أسۍ چھِ پَتہٕ بیٚیہِ ٹیسٹ کران، پَتہٕ بیٚیہِ ٹیسٹ کران، کوٗشِش کران کہِ وٕچھ کہِ أمِس ما چھِ انڈرلاین کورونا وایرس۔ مگر أسۍ چھِ یِم، مےٚ ووٚن تۄہہِ گۄڈٕ تہِ، یِم پیشنٹ چھِ أسۍ ٹرٛیٖٹ کران، کانٛہہ تہِ ایکیوٗٹ میڈیکل اِلنٮ۪س آسہِ، کانٛہہ تہِ میڈیکل پرابلم آسہِ، چاہے ہارٹ اٹیک چھُ، چاہے کانٛہہ تہِ بدل کانٛہہ نمونیا چھُ، یِم یا کٲنٛسہِ چھِ باول اوبسٹرکشن گژھان یا کٲنٛسہِ چھُ بلیٖڈِنٛگ گژھان، تِمن چھُ پٮ۪وان سِمپٹمیٹِکلی مینیج کرٕنۍ۔ تَمیُک مطلب کیٛاہ گوٚو؟ یِمن چھِ آکسیجن لیول چھا ٹھیٖک، سُہ آکسیجن دِوان، بلڈ پریشر چھُکھ ٹھیٖک، بلڈ پریشر، یہِ فلوٗڈز دِوان، تِم کران سٹیبلایز۔ پتہٕ اکثر پیشنٹ، 95% پیشنٹ چھِ گرٕ گژھان۔ کینٛہہ پیشنٹ چھِ 2، 4، 5% پیشنٹ یِم اِنٹٮ۪نسِو کیرس منٛز چھِ گژھان۔ ییٚتہِ چھِ گۄڈٕ أسۍ تِمن أکِس مِشیٖن پٮ۪ٹھ ترٛاوان، تَتھ وَنان CPAP، یا أڑۍ پیشنٹ چھِ سیوٚد وینٹِلیٹرس پٮ۪ٹھ گژھان۔ مگر واریاہ کم پیشنٹ چھِ یِم گُزران چھِ۔ یہِ چھُنہٕ اکثر، واسٹ میجارٹی آف پیشنٹ چھِ گرٕ واپس گژھان۔ یہِ اوس سمری، بٹ شُکریہ، شُکریہ۔ Thank you so very much. یہِ گوٚو واریاہ زیادٕ کلیئر۔ تہٕ وۄنۍ کَرٕ ہا بہٕ سوال ڈاکٹر فرخند۔ تُہۍ کٔرۍزیو پَنُن، ڈاکٹر صٲب، پَنُن مایِک میوٗٹ تہٕ ڈاکٹر فرخند کَرَن اَن میوٗٹ۔ تو میون سوال چھُ تۄہہِ کہِ یہِ چھا تھوڑا کانٹیکسچُوَل کہِ ییٚمہِ حساب أسۍ وٕچھان چھِ یُس یِم ٹرینڈز چھِ فالو گژھان یورپَس منٛز کیٛاہ چھُ گژھان یا امیرکاہَس منٛز کِتھ کٔنۍ گٔے اَمِچ ٹرینڈ کہِ کۭتہَن چھُ گژھان، گۄڈٕنٮ۪تھ چھُ یہِ کم لُکَن آسان، پَتہٕ چھُ یَتھ کمیونٹی سپریڈ لیولہِ پٮ۪ٹھ یہِ واتان۔ کیٛاہ تِتھُے کینٛہہ کانٹیکسٹ چھا اَسہِ گژھان سب کانٹِنٮ۪نٹَس منٛز تہِ، اگر أسۍ ساوُتھ ایشین سب کانٹِنٮ۪نٹٕچ کَتھ کَرو، یا اگر أسۍ کَرو کٔشیٖرِ ہٕنٛز کَتھ، ٹُو بی پرِسایز، کہِ سٲنۍ یُس پاپُلیشن چھِ سُہ چھِ اٮ۪نٹایرلی ڈِفرنٹ ڈیموگرافی، کہِ اَسہِ چھِ یوٗتھ زیادٕ یا سٲنۍ ریزِسٹنس چھا ڈِفرنٹ آسان، یا کمپیرِٹیولی یُس سون کلایمیٹِک پیٹرن چھا سُہ چھا ڈِفرنٹ آسان، تَمیُک وٕچھوا تُہۍ کینٛہہ اَتھ پٮ۪ٹھ اِمپیکٹ؟ یا اَتہِ تہِ چھُ سۄے ٹرینڈ گژھان ڈیفِنِٹلی فالو یُس أسۍ وٕچھان چھِ، یُس اَسہِ ڈاکٹر ارشدن ووٚن، لنڈنس منٛز چھُ اَسہِ آسان؟ ویل، السلام علیکم، مےٚ چھُ ڈاکٹر فرخان ناو، بہٕ چھُس سرجیکل ریزِڈنٹ GMC سرینگرس منٛز۔ ویل، یِتھ پٲٹھۍ ڈاکٹر صٲبن آلریڈی فرمو، لایک، وُنہِ چھِ نووَل کرونا وایرس چھُ اکھ را ایریا اکھ۔ There are lot of things that will get clear by the time. وُنہِ چھِ سٲری کیٛاہ مطلب، it's a situational, like, أسۍ چھِ ہر کانٛہہ وٕنکیٚس ٹریٖٹ کران سچویشنلی، لایک، کینٛہہ چھِ، فار ایگزامپل، یِتھ پٲٹھۍ ڈاکٹر صٲبن آلریڈی ووٚن، اَتھ چھِ کینٛہہ رِسک فیکٹرز آسان، جیسے، لایک، مور دین 65 آسہِ کٲنٛسہِ ایج، 65 وُہُر زیادٕ آسہِ، شُگر پیشنٹ آسہِ، پریشر بٮ۪مٲرۍ آسٮ۪س یا ہارٹ اٹیک آسہِ آمُت زانٛہہ، یا یِتھَے پٲٹھۍ لیٖورٕچ کانٛہہ تکلیٖف آسٮ۪س، گُردُک کانٛہہ تکلیٖف آسٮ۪س، تِم چھِ آسان زیادٕ رِسکہِ پٮ۪ٹھ۔ بچن وچن، مطلب، یِم ینگ چھِ آسان، تِمن چھِ اِمیونِٹی تھوڑا اصل پہمتھ آسان، تِمن چھُنہٕ زیادٕ تر یہِ اِفیکٹ کران کینٛہہ۔ وۄنۍ اگر اِفیکٹ گٔے، پتہٕ ییٚلہِ یِم ہاسپٹل سیٹنگ منٛز واتان چھِ، پتہٕ یِتھ پٲٹھۍ ڈاکٹر صٲبن فرمو آلریڈی، یہِ چھِ سیگریگیٹ گژھان۔ لایک، کینٛہہ چھِ اوبزرویشنہِ خٲطرٕ أسۍ نِوان۔ اَسہِ چھِ، فار ایگزامپل، GMC سرینگرس منٛز چھِ اَسہِ ریسپِریٹری کلینک اکھ۔ Like, anybody who comes up with respiratory like symptoms, تٔمِس آسہِ ژاس آسہِ، تٔمِس خۄشِک ژاس آسٮ۪س، یا تٔمِس آسہِ سانس ہٮ۪نَس منٛز تکلیٖف گژھان، یا تٔمِس آسہِ تپھ آسٮ۪س، أسۍ چھِ سکریننگ کران تٔمِس، تٔمِس چھُ ایکس رے یِوان کرنہٕ، باقٕے چیٖز یِوان کرنہٕ، پتہٕ چھُ سُہ یِوان اوبزرویشنہِ خٲطرٕ 5 دۄہن تھاونہٕ۔ گویا یہِ چھا کووِڈ، مطلب، أسۍ چھِ سسپیکٹ نِوان سُہ، یہِ ہسا چھُ کووِڈ سسپیکٹ۔ تَمہِ پتہٕ چھِ أسۍ تٔمِس کران مزیٖد، اگر أسۍ باسے زِ أمِس گٔے سِمپٹم ٹھیٖک، لایک، پیراسٹمال سۭتۍ گوٚو ٹھیٖک، فلوٗڈ ولوٗڈ سۭتۍ گوٚو ٹھیٖک، اوبزرویشن روٗز ٹھیٖک، ٹیسٹ کوٚرُس بیٚیہِ کوٚرُس ٹیسٹ، اگر تٔمِس زٕ ٹیسٹ نیگیٹِو درٛاے، أسۍ چھِن سُہ ہوم کورنٹیٖن خٲطرٕ گرٕ سوزان 14 دۄہن۔ اِن کیس اگر نہٕ یہِ سپدیو کینٛہہ، تٔمِس آسہِ سِمپٹمز، پتہٕ چھِن سُہ تٔمِس پراپر ٹریٖٹمنٹ خٲطرٕ تھاوان۔ گۄڈٕنیتھٕے چھِ أسۍ کران کٲم، أسۍ چھِ تٔمِس H1N1 خٲطرٕ چھِ أسۍ یوٗجولی أسۍ تِمن نِوان، اگر تٔمِس شارٹنیس آف برٛیتھ ٲس یا کف وف اوس، أسۍ چھِ تٔمِس، مطلب، دوا کران سٹارٹ H1N1 خٲطرٕ، اوسلٹامیوِر کران سٹارٹ۔ یا أڑۍ چھِ کران، اَڑٮ۪ن سینٹرن منٛز چھِ اینٹی ملیریل أسۍ دِوان، اَڑٮ۪ن منٛز چھِ أسۍ دِوان اینٹی وایرل چھِ أسۍ دِوان، رِٹوناوِر چھِ أسۍ دِوان، روپِناوِر چھِ أسۍ دِوان۔ بیسِکلی چھُ وٕنکیٚنَس سورُے کینٛہہ چلان، یہِ چھُ سِمپٹومیٹِک ٹریٖٹمنٹ چلان۔ ونس اگر کانٛہہ پیشنٹ سٹیبلایز گوٚو، مطلب، یہِ چھُ سون مانُن، مے بی ڈاکٹر صٲب کرِ نہٕ اتفاق اَسہِ سۭتۍ کینٛہہ، مےٚ باسان یِم چھِ سٲری out of their own immunity کران cope up patients. We are just giving them a symptomatic support right now, because as per, we don't have proper guidelines to treat the patients per se. We are hitting, though we are hitting in the right direction, but أسۍ چھِ ہائیڈروکسیکلوروکوئنس پٮ۪ٹھٕے زیادٕ کران فوکس زِ اَمہِ سۭتۍ چھِ ٹھیٖک گژھان، and patients are coping up. We don't deny the fact. یِتھَے پٲٹھۍ چھِ أڑۍ چھِ أسۍ کران چھِ اینٹی وایرلن پٮ۪ٹھ، یا أڑٮ۪ن چھِ أسۍ ایزتھرومایسِن دِوان سۭتۍ، آگمنٹِن سۭتۍ دِوان۔ So there are broader spectrums. وٕنہِ چھِنہٕ أسۍ پٔر سے کینٛہہ پراپر اکھ پروٹوکال کینٛہہ زِ اَسہِ چھُ یہِ پروٹوکال فالو کرُن تہٕ یِتھ پٲٹھۍ۔ تو as whole world is grappling with the situation, مےٚ باسان سون پارٹ آف the globe چھُ، أسۍ تہِ چھِ گریپل کران وِد the situation. But اکھ چیٖز چھُ، maybe we are not well equipped in ways of، اَسہِ چھُ، لایک، ٹیسٹنگ فیسلٹیز چھِنہٕ تیٖژاہ زیادٕ کینٛہہ، though we are enhancing the capacity, but تیٖژاہ زیادٕ چھَنہٕ گژھان کینٛہہ۔ لایک، پٔر مِلیَن چھِ اَسہِ گژھان شاید، غالباً، 200 تہٕ کیٛاہ تام چھِ گژھان اِنڈیاہَس منٛز testing rate compared to other nations، یِم باقٕے نیشنز چھِ، گوٚو ٹیسٹنگ کیپیسٹی چھِ اَسہِ کَم۔ مے بی سُے وجہ چھُ زِ اَسہِ چھِنہٕ وٕنہِ تَتھ لیولہِ پٮ۪ٹھ پیشنٹ زیادٕ کینٛہہ۔ Maybe with coming days when rapid antibody testing is start، سُہ چھُ چیٖپر ہُمہِ کھۄتہٕ، PCR کھۄتہٕ، مے بی پیشنٹس ما بَڑن تَمہِ پَتہٕ۔ بٹ ایز پر ناو، وٕنکیٚنَس چھُ سورُے ڈارک زون، یہِ چھُ گرے زون اکھ۔ We are treating patients as per situation, as per symptoms. Though mortality چھِ کم، مے بی یِتھ پٲٹھۍ واریاہ چیٖز چھِ وَنان زِ مے بی یہِ چھُ ملیریا اینڈمِک زونز چھِ، تِمن منٛز آو کم لبنہٕ یہِ کووِڈ۔ یا بیٛاکھ چیٖز چھُ، اَسہِ چھِ ایجنگ پاپولیشن کم، واریاہ کم پاپولیشن چھِ اَسہِ، that's more than 65 or 70 in Kashmir. سُہ چھُ بیٛاکھ وجہ چھُ۔ دوٚیِم چیٖز چھِ، اَسہِ چھِ یِم کوموربِڈ کنڈِشنز چھِ، لایک ڈایبِٹیٖز چھِ، ہایپر ٹینشن چھِ، CLD چھِ، باقٕے چیٖز چھِ، تِم چھِ کم بنسبت کہِ یوٗرپس منٛز، بنسبت کہِ امیرکاہس منٛز، تِم چھِ ییٚتہِ کم یِوان لبنہٕ۔ Maybe those are the ways. یا أسۍ چھِ وَنان BCG vaccine سۭتۍ بٹ یِم چھِ وٕنکیٚس سٲری، یہِ چھِ وٕنکیٚس سُہ ہایپوتھسس سٹیجس منٛز یہِ سٲری کران۔ Maybe they are protecting this, but per se أسۍ ہٮ۪کو نہٕ وٕنہِ وِد ڈیفِنِٹ کنوِکشن ؤنِتھ کینٛہہ۔ Maybe are these things saving us or maybe it's something else that saving us. شُکریہ فرقان، ڈاکٹر فرقان تُہُنٛد۔ ڈاکٹر میٖر وسیٖم، تۄہہِ سۭتۍ چھُ مےٚ سوال یہِ کہِ وۄنۍ دیُت ڈاکٹر فرقان صٲبن دیُت اَسہِ سرینگرُک اکھ براڈ اوور وِیو۔ تُہۍ چھِو وٕنکیٚس ورمُلہِ نوڈل آفیسر فار کووِڈ-19۔ یہِ چھُ اکھ روٗرل ایریا نارتھ کشمیٖرَس منٛز چھُ یہِ، مطلب یہِ چھُ اَسہِ بدل اکھ سیٹِنگ۔ تَتیُک ؤنِو تُہۍ اَسہِ تھوڑا، دِیِو تُہۍ اَسہِ تَتیُک اکھ انداز کہِ تَتہِ کِتھ کٔنۍ کوٚروٕ تۄہہِ کوپ کووِڈ-19 کیسز؟ کیٛازِکہِ بہٕ اوسُس وٕچھان کیسز بارہمولہ اَتہِ چھِ، بانڈی پورہ چھِ 17 کیسز، بارہمولہ چھِ 14۔ So these are very really affected areas there. So what is the situation there? Doctor Wasim, تُہۍ کٔرِو اَنمیوٗٹ پَنٕنۍ مایِک۔ اعجاز صٲب، اگر تُہۍ یہِ کٔرِو manage, you would mute and unmute people accordingly. Oh, I'm not able to unmute the mic. Okay, fine. Okay, fine. Assalamu alaikum. Let me introduce myself. I'm Dr. Mir Wasim. I have done my MD internal medicine from the Sher-e-Kashmir Institute of Medical Sciences. So presently working as a physician specialist over here in Baramulla. So regarding the situation which is happening over all the world regarding the COVID-19, as have been told by our senior consultant from NHS, Dr. Arshad Rather. So the situation is same over here. First, I will like to clear some myths regarding the COVID. Then I'll answer your question also. So there are many myths. First myth is that it's an flu-like illness. No, it's not a flu-like illness. Let me tell you. Flu has a mortality of around 0.1%, and this has a mortality of around a gross of around 1%. It means it's more than 10 times more dangerous than a flu. It's more than 10 times more dangerous than a flu. Second thing, there are many taboos associated with this disease, like many of the people say wearing masks. No, masks are not to be used by everyone. Mask ہمیشہ ہیلتھ کیئر ایسوسیٹس کو پہننا چاہیے، ٹھیک ہے؟ سب سے پہلی پریفرنس تو یہی ہے، ٹھیک ہے؟ پھر ان لوگوں کو پہننا چاہیے جو بیمار ہو، پھر ان لوگوں، اینڈ میں ان کی پریفرنس ہو جو پہننا چاہتے ہو اس کو، جو یہ ماسک پہننا چاہتے ہیں، ٹھیک ہے؟ دو چیزیں۔ تیسری چیز یہ ہے کہ ویکسین، دوائیاں ابھی کچھ نہیں ہے، ٹھیک ہے؟ ساری ویکسینز ابھی ٹرائل میں ہیں، ٹھیک ہے؟ ابھی اور 1 سال، 1.5 سال لگ سکتا ہے کہ ویکسین کو آنے میں۔ تب تک یہ ڈیزیز ایسے ہی رہے گی۔ We can stop its transmission. وہ تو ہم کر رہے ہیں، لاک ڈاؤن سے کر رہے ہیں، سوشل ڈسٹینسنگ سے کر رہے ہیں، ٹھیک ہے، ماسک پہن کے کر رہے ہیں، ہینڈ واشنگ سے کر رہے ہیں، ٹھیک ہے، باقی چیزوں سے کر رہے ہیں۔ اور ڈرگس، جتنے بھی ڈرگس یوز ہو رہے ہیں، تو ان سب میں کسی کا کلیئر رول ہے ہی نہیں۔ Let it be very clear to you. So ہمارے اس ایریا میں we have almost admitted 45 patients and they have all been asymptomatic. کسی کو کوئی سمپٹم نہیں تھا۔ We have been admitting them. The protocol we are following is that کہ we have an acute respiratory illness clinic and a fever clinic, one, and second, we have a COVID-19 suspects clinic. What happens کہ اگر کوئی پیشنٹ فیور کلینک میں آتا ہے، ARI clinic میں آتا ہے، اگر اس کو لگے، اس کو کووڈ کلینک میں بلایا جاتا ہے، یا کوئی پیشنٹس ڈائریکٹلی ہمارے کووڈ سسپیکٹ کلینک میں آتے ہیں، جہاں پہ ان کی ٹیسٹنگ کی جاتی ہے۔ ٹیسٹنگ کے حوالے سے ہم نیزوفرنجل سویبس لیتے ہیں، جو پتہ ہی ہے آپ کو، ہر ایک جگہ ہو رہا ہے، اس پہ RT-PCR کرتے ہیں ہم۔ RT-PCR جو ریورس ٹرانسکرپٹیز پالیمریز یہ ٹیسٹ کرتے ہیں اسے۔ How do we do it? Like ایک سیکوینس لی ہے، جینیٹک سیکوینس ہے اس وائرس کی، ٹھیک ہے؟ اگر یہ وائرس کسی انسان کے نیزوفرنکس میں ہے تو اس کا سیمپل اٹھا کے اس کو وائرل ٹرانسپورٹ میڈیم میں ڈالا جاتا ہے۔ اس سیمپل کو ہم اسکمز شفٹ کرتے ہیں، جہاں پہ اس کو پراپر ایک ٹیسٹنگ ٹیکنیک سے، جہاں پہ فار ایگزامپل ایک پرائمر ہوتا ہے وائرس کا جو اس کے ساتھ میچ کرتا ہے۔ اگر پیشنٹ کے سیمپل میں وائرس ہے تو اگر وہ پرائمر کے ساتھ میچ کر گیا، وہ بلینز آف کاپیز بناتا ہے اور جس سے ہم اس وائرس کو ڈیٹیکٹ کر سکتے ہیں۔ ہاں، ان کی مینجمنٹ ہمارے یہاں پہ کیا رہی ہے؟ ہمارے سارے پیشنٹ ایسمپٹومیٹک رہے ہیں، so we have not been giving them anything. In the early, we used to give them hydroxychloroquine, but we have withdrawn it. ہم اس کو اب ہائیڈروکسیکلوروکوئن کو نہیں دے رہے ہیں، کیونکہ اس کا کوئی رول نہیں ہے ایسمپٹومیٹک پیشنٹس میں۔ جسٹ سمپٹمز کو ٹریٹ کر رہے ہیں۔ کسی کو فیور ہے، اس کو پیراسیٹامول دے دیا، کسی کو کھانسی ہے، اس کو کھانسی کی دوائی دے دی۔ Thank you very much, Doctor Wasim. واریاہ واریاہ شُکریہ تُہُنٛد۔ تہٕ وۄنۍ یِمہٕ ہا بہٕ۔ Can I just come in, please? Yeah, sure, sure, please. I might forget. Medicine چھُ واریاہ اِمپاٹنٹ مےٚ ڈِسکس کَرُن، کیٛازِکہِ کٲشرٮ۪ن چھُ عادت واریاہ دوا کھٮ۪نَس۔ There is no role for any medicine. Don't give your patient hydroxychloroquine. No. کیٛازِکہِ اَتھ چھِ سایڈ اِفیکٹ، اَتھ چھِ dangerous side effect. Don't give your patients azithromycin. No, unless you're detecting some, اگر تۄہہِ کٲنٛسہِ اِنفیکشن آسہِ کہِ أمِس چھُ سیکنڈری بیکٹیریل اِنفیکشن، تیٚلہِ چھُ ایزِتھرومایسِن دیُن۔ میون کتھِ ہُنٛد مطلب چھُ، بہٕ چھُس اتہِ کٮ۪ن ڈاکٹرن ونان، أسۍ چھِ ییٚتہِ، أسۍ چھِنہٕ کٕہٕنۍ میڈِسن دِوان، کُنی میڈِسنس چھِنہٕ کانٛہہ تہِ ایویڈنس۔ ٹرایل گٔے نہٕ وُنہِ سٹارٹ کِہیٖنۍ نہٕ۔ ٹرایل گژھن سٹارٹ دۄیہِ ترٛیٚیہِ ہفتہٕ، یتھ منٛز یِم سٲری میڈِسن یِن ٹرایل کرنہٕ۔ مگر یِمن کُنی میڈِسنس چھُنہٕ کانٛہہ ایویڈنس۔ پلیز، پلیز، پیشنٹن مہ دِیِو ہائیڈروکلوکسِکویٖن، مہ دِیِو اننیسیسرلی ایزِتھرومایسِن یا کانٛہہ تہِ anti viral drug. Treat them as you are treating any acute medical illness. اگر تِم ایکیوٗٹلی انویل چھِ، اگر تِم ایسِمپٹومیٹِک چھِ، تِم سوٗزِو گرِ تہٕ گرِ کرن تِم isolate. That's what I have to say. Thank you. شُکریہ، thank you so very much, Doctor Arshad. اَتھ پٮ۪ٹھ تہِ یِمو أسۍ، کیونکہ یہِ وٕچھ اَسہِ ٹرینڈ، اَسہِ چھُ ییٚتہِ ہوم کوارنٹیٖنُک یہِ۔ وۄنۍ چھُ مےٚ ڈاکٹر اسحاقسٕے کُن یُن۔ توصیف، وٕنکیٚس چھُنا، وٕنکیٚس چھُ discussion about the medical management. Right. بہٕ اوسُس وَنان کہِ مطلب، اوبویسلی، میون پرسپیکٹِو روزِ ڈِفرنٹ۔ Yeah. سو اگر کینٛہہ اَتٮ۪ن گژھن کلیرفِکیشنز کینٛہہ، اکھ کہِ میڈِسن، بیٚیہِ کوارنٹیٖن کم گژھن کرٕنۍ۔ Absolutely, yes. اگر سُہ ڈاکٹر ارشد تہٕ ڈاکٹر وسیٖم کرہن تتھ پٮ۪ٹھ discussion, then we can take it forward. پتہٕ ہٮ۪کو أسۍ discussion. All right. Makes sense. I was going to come to that later, but مےٚ چھُ باسان because the discussion is moving تپٲرۍ۔ Yes, ٹھیٖک۔ So, doctor Arshad, اگر بہٕ تۄہہِ پرٛژھمو، you'll have to unmute afterwards, کہِ یُس أسۍ وٕچھان چھِ کہِ ٹرینڈ، ییٚتہِ چھِ أسۍ کران میکسِمم کیسز ہوم کوارنٹیٖن، کہِ أسۍ اگر NHS یا 111 چھِ کران کال کہِ مےٚ ہسا چھُ خۄدا رٔچھِن سِمپٹم چھِ، مےٚ چھُ یہِ باسان، کچھ لگتا ہے، انٹل اینڈ انلیس، اَسہِ چھُ وۄنۍ ییٚتہِ کامنلی پتہٕ اَتھ چیٖزَس مذاق تہِ اُڑاوان کہِ انٹل اینڈ انلیس آپ سیویئر کنڈیشن میں نہیں پہنچتے ہو، کہِ ییٚتہِ تۄہہِ باسان چھُو کہِ آپ گھر پہ مینیج نہیں کر سکتے ہو، لائک آپ مر بھی سکتے ہو خدا نخواستہ، تَمہِ ساتہٕ چھُ پَتہٕ ایمبولینس یِوان تہٕ پَتہٕ چھُ اَسہِ ترٛاوان ICUس منٛز، لائک فُلی جب یہ کنڈیشن ورسن ہو جاتی ہے، انیشلی چھُنہٕ نِوان کِہیٖنۍ۔ ویئر ایز اَسہِ وٕچھ کشمیٖرَس منٛز، کٔشیٖرِ منٛز پننہِ ڈِفرنٹ ٹرینڈ کہِ اگر کٲنٛسہِ ہلکہٕ تہِ چھُ اَسہِ باسان کہِ یہ ہو سکتا ہے، تِم چھِ یِوان ہاسپِٹلایز کرنہٕ، مے بی یِتھ کٔنٮ۪تھ ڈاکٹر فرخند صٲبن تہِ ووٚن کہِ تِم چھِ ڈِفرنٹ سیکشننگ کران، کٲنٛسہِ ترٛاوان آبزرویشنس منٛز، کٲنٛسہِ کوارنٹیٖنس منٛز، and they will manage them differently. کہِ ہوم کوارنٹیٖنٕچ کۭژاہ ایفِکیسی چھِ یا یہِ ہیٚکیٛاہ اَسہِ گٔژھِتھ ایپلِکیبل کٲشرِس کانٹیکسٹس منٛز تہِ، before we go to our Kashmiri doctors? First of all, بہٕ وَنہٕ اَکھ چیٖز، ہاسپِٹل چھِ dangerous place. Hospitals are dangerous place for everybody. کانٛہہ تہِ اگر ہسپتال چھُنہ گژھان، سُہ چھُ تَتہِ کینٛہہ نَتہٕ کینٛہہ بٮ۪مٲرۍ کیچ کران، کانٛہہ تہِ بدل سیکنڈری انفیکشن۔ سو کوٗشِش گژھِ ہمیشہِ کرٕنۍ کہِ پیشنٹس چھا ہاسپِٹلایز کرنٕچ ضوٚرتھ کِنہٕ نہ۔ یہِ چھُ first question to ask a doctor himself, یہِ چھا مےٚ ہسپتال تھاوُن کِنہٕ نہ۔ وۄنۍ آیہِ کوارنٹیٖنٕچ کَتھ، یہِ أسۍ چھِ ییٚتہِ کیٛاہ چھِ أسۍ کران۔ بہٕ کیٛاہ چھُس وَنان پنٕنٮ۪ن پیشنٹن یا کانٛہہ فرٛٮ۪نٛڈ چھُ مےٚ پرٛژھان، کیٛاہ چھُس بہٕ وَنان؟ اگر تۄہہِ فیٖور چھُ، مایالجیا یا دگ وگ چھِ آسان، باڈی دگ چھِ آسان، خۄشٕک ژاس چھِ، stay at home. Unless and until تۄہہِ بریٖدِنٛگ منٛز گژھیو پرابلم شروٗع، start have some breathing problem, even if it's mild, then get in touch with the doctor. Go to the doctor, call 111 or call 999. It's the breathing which is very important. Breathing چھُ واریاہ، یا ٹیمپریچر یُس نہٕ وسٲنی آسہِ۔ کانٛہہ ٹیمپریچر، وۄنۍ چھُ پرابلم چھِ یِتھ پٲٹھۍ کہِ أسۍ زَن چھِ، there are two different societies here. we are talking to people in Kashmir. تَتہِ چھِ واریاہ یِم دوٗر دراز گامَن منٛز تہِ چھِ بَسان یا شہرَن منٛز تِم تہِ، یِمَن نہٕ تیوٗتاہ چھُ ایجوکیشن لیول یا یِم نہٕ تیوٗت سَمجھن کینٛہہ، تِمَن اگر أسۍ وَنو، ہے، فیٖور تھٲیزِ یہِ اَکھ، یِم سیچُریشن مانیٹر اَن سا، پَتہٕ کر سا چیک، سُہ ہیٚکہِ نہٕ تہِ کٔرِتھ کِہیٖنۍ نہٕ۔ یہِ چھِ ڈِفرنٹ سُچویشن۔ فار کٔشیٖرِ خٲطرٕ چھُ مےٚ باسان، کیٛاہ چھُ کَرُن، کیٛاہ پَزِ کَرُن۔ أسۍ کیٛاہ چھِ ییٚتہِ کَران؟ I think that's the right approach. ییٚتہِ کیٛاہ چھِ کَران، چھُ رایٹ اپروچ۔ کیٛازِکہِ اگر أسۍ سارنٕے وَنو، تُہۍ یِیِو ہسپتال، ہسپتال گژھن اوٚوَر ویلم تہٕ تیٖژاہ جاے، کیٛازِکہِ مےٚ ووٚن گۄڈَے، کَرٕ بہٕ ریٖٹریٹ کہِ 60% نفرن، لُکن چھِ آسان یہِ مایلڈ اِلنس۔ وۄنۍ سٲری یِن ہسپتال، یِم 20% یِم اَنویل چھِ آسان، تِمن ما واتی تیوٗتاہ؟ کیٛازِکہِ تِم ہٮ۪کن مِس تہِ گٔژھِتھ۔ So that's the right approach کہِ بریٖدِنٛگ، چیسٹ پین تہٕ فیٖور، کنسِسٹنٹ فیٖور، یِم ترٛےٚ چیٖز۔ بریٖدِنٛگ، کنسِسٹنٹ فیٖور تہٕ chest pain. You should definitely come to the hospital اگر یِم پرابلم آسان۔ وۄنۍ کٔشیٖرِ منٛز چھُ ایجوکیشن یہِ کَرُن کہِ مےٚ باسان تَتہِ چھُ، I don't know، بہٕ ما چھُس تَتیُک ٹی وی زانہٕ نہٕ بہٕ وٕچھُن، ہِندُستان چھُنہٕ کِہیٖنۍ وَنان ٹی وی یَس پٮ۪ٹھ تہِ نہٕ اَتھ مُتعلِق مینیج ڈِزیٖز کِتھ پٲٹھۍ کَرو مینیج۔ مےٚ باسان کٲشِر پٲٹھۍ پیمفلِٹ چھِ ہاوٕنۍ یا ڈیلی کانٛہہ اَپڈیٹ دیُن کٲشِر چَنلَن پٮ۪ٹھ کہِ یِم یِم سِمپٹم تۄہہِ اگر آسنو، تُہۍ روٗزِو سا گَری۔ کیٛازِکہِ اگر تِم ہسپتال یِن، تِم کھسن گاڑِ منٛز، تِم میلن لُکن، میلن ڈاکٹرس تہِ، ہیٚکہِ پھٔہلِتھ واریاہ۔ اگر تِم گری بیٚہن، یِمن ایسِمپٹمیٹِک ڈِزیٖز آسہِ یا یِمن مایلڈ ڈِزیٖز آسہِ، I think that's the right approach to stay at home. تَمہِ سۭتۍ کیٛاہ گژھِ کہِ یِم زیادٕ بٮ۪مار آسان یا یِمن سیویئر، تِم ہٮ۪کن ہاسپِٹل زیادٕ، یُس یہِ سٹاف چھُ، تِم کَرن تِمن کیٹر ٹھیٖک پٲٹھۍ، rather than too many people being in the hospital. بیٚیہِ چھُ اَسہِ بیٛاکھ چیٖز، أسۍ چھِنہٕ ہسپتال دِوان یِمن ریلیٹِوزن یِنہٕ وۄنۍ کینٛہہ۔ مےٚ چھَنہٕ پَے کٔشیٖرِ کیٛاہ چھُ، انلیس کہِ کانٛہہ آسہِ ریئلی سیویئرلی بٮ۪مار، سُہ آسہِ، there is a chance کہِ سُہ ما مَرِ تہِ، تیٚلہِ چھِ یِوان، مگر تِمن چھِ پروٹیکشن ووٹیکشن دِوان، تِم چھِ ہٮ۪کان پننِس لاوڈ وَنس وٕچھِتھ۔ تہٕ یِتھ پٲٹھۍ چھِ أسۍ یہِ کران مینیج۔ تہٕ I don't know, doctor Wasim وَنن مےٚ یا ڈاکٹر فرقت وَنن مےٚ، تۄہہِ چھا سٲری یِوان ہسپتال کِنہٕ یہِ چھُ تۄہہِ کران، اَڑٮ۪ن لُکن وَنان گری بِہِو سا، ٹی وی یَن پٮ۪ٹھ، ریڈیوَس پٮ۪ٹھ یا یِم پیمفلِٹرِنٛگ یا ہسپتالَن منٛز وَنان لُکن کہِ گری بِہِو سا، تِم ہٮ۪کن ؤنِتھ مےٚ تہٕ۔ بیٚیہِ چھُ ضروٗری اکھ کَرٕ بہٕ ایڈ، اگر کٲنٛسہِ انفیکشن سسپیکٹڈ چھُ یا یہِ ڈایگنوز چھُ، تہٕ یہِ چھُ ضروٗری کہِ تٔمۍ سٕنٛدۍ فیملی ممبر تہِ گژھن آیسولیٹ۔ سُہ یِم گرس منٛز تٔمِس سٲری چھِ، تِم تہِ گژھن پنٕنۍ پان سٲری آیسولیٹ کرُن، کیٛازِکہِ چانسز چھِ تِمن تہِ ما آسہِ انفیکشن۔ بِلکُل، بِلکُل، ایبسلیوٹلی۔ سو بہٕ پرٛژھٕ ڈاکٹر فرخند، أسۍ چھا سرینگرس منٛز یا کٔشیٖرِ منٛز یِہُے پروٹوکال فالو کران، ییٚتہِ أسۍ یہِ کمپارٹمنٹلایزیشن چھِ کران کہِ کُس چھُ اَسہِ گری تھاوُن، کُس کرون أسۍ ہوم کوارنٹیٖن، کِنہٕ أسۍ چھِ تمام یِم اَسہِ سسپیکٹڈ کیسز چھِ آسان، چاہے وہ سِمپٹومیٹِک ہیں یا ایسِمپٹومیٹِک ہیں، تِمن چھِ أسۍ نِوان پننہِ میڈیکل فیسلٹیزن منٛز تہٕ پتہٕ تَتہِ ڈِفرنٹ سیکشنن منٛز تھاوان؟ بیسِکلی چھُ ہر ڈسٹرکٹس منٛز آمُت ہاٹ لاین کریٹ کرنہٕ۔ There are nodal officers prescribed for every district or every tehsil at the tehsil level، جو کہ کنوے کرتا ہے ٹو the authorities کہ اس کو سمپٹم ہے۔ یا تہِ چھُ وَنان کانٛہہ پیشنٹ پانے، کانٛہہ چھُ وَنان مےٚ ہسا چھُ باسان شارٹنیس، یِتھ پٲٹھۍ ڈاکٹر صٲبن ووٚن، شارٹنیس آف برٛیتھ گٔے زیادٕ یا فیور چھُ واریاہ زیادٕ۔ مطلب، we have to spare the paranoia. Paranoia spare کٔرِتھ پَتہٕ چھُ اَسہِ چھِ نوڈل آفیسرن تام واتناوان، فار ایگزامپل، میسیج تِمن تام واتان، اَسہِ حظ چھِ فلٲنۍ جایہِ یِتھ پٲٹھۍ۔ یا یُس گۄڈٕنیُک شِفٹ اوس، سُہ اوس ٹرٛیولرن پٮ۪ٹھ نا مُبین۔ تَتھ منٛز ٲسۍ زیادٕ ٲسۍ ٹرٛیولرن پٮ۪ٹھ، like we had 59,000 travellers from across the globe, from across the country. گۄڈٕ آیہِ تِم کرنہِ quarantine. They were quarantined in different quarantine centres across the districts. تَمہِ پَتہٕ چھِ باسان، اگر تِمن کوارنٹیٖن سینٹر منٛز آیہِ پَتہٕ مایکروبیولجسٹ سوزنہٕ، تَتہِ آیہِ پَتہٕ ٹیسٹنگ کرنہٕ۔ If we feel like تَتہِ گٔے پازِٹیو کیسز، جیسے یِتھ پٲٹھۍ ڈاکٹر وسیٖم اوس وَنان، like they collect samples in GMC Baramulla, they don't have a testing facility there, they just send it to SKIMS. Like اَسہِ چھُ آمُت، سکِمز چھُ آمُت نارتھ کشمیر تہٕ سینٹرل کشمیر خٲطرٕ ڈیزِگنیٹ کرنہٕ۔ ٹھیٖک۔ یِتھَے پٲٹھۍ چھِ GMC تہٕ ایسوسیٹڈ ہاسپِٹلز آمٕتۍ ساوُتھ کشمیر خٲطرٕ تہٕ سرینگر سٹی خٲطرٕ ڈیزِگنیٹ کرنہٕ۔ سیمپل کلیکشن چھِ گژھان کوارنٹیٖن سینٹرن منٛز۔ If somebody turns out to be positive, he sent to, تُہُنٛد سیمپل یور سوٗزِتھ، if it turns out to be positive, then they refer to the specialist centers like JMCs or SKIMS. But اگر تِمن سِمپٹمز آیہِ نہٕ کینٛہہ، they are kept in observation only. یا اگر سیمپل زٕ نیگیٹِو درٛاے، then they are sent for home quarantine for another 14 days. Okay. Same protocol is being followed. Thank you. تہٕ ییٚتٮ۪ن پرٛژھٕ ہا بہٕ ڈاکٹر اسحاق، ییٚمہِ حساب أسۍ وٕچھنا کہِ ڈاکٹر وسیٖمن تہِ ووٚن، یا یُس أسۍ وٕچھان چھِ میٖڈیاہَس منٛز تہِ چھِ نِوٕز یِوان، ڈرگ چھُنہٕ کٕہٕنۍ، علاج چھُنہٕ کٕہٕنۍ، زیادٕ چھُ وۄنۍ میٖڈیا تھرٛوٗ تہِ اَسہِ سُہ مِتھ گٔمٕژ کرٛیٹ، فِیَر مونگرِنٛگ، کہِ ییٚمِس گوٚو سُہ چھُ لگ بگ لگ بگ مَرٲنی۔ اینڈ تَمہِ پَتہٕ ہر أکِس چھُ تھوڑا تھوڑا فرٛٮ۪ٹھ۔ وۄنۍ یہِ لاک ڈاوُن، یہِ چھُ بَڑٕ اَکھ اَن نیچرَل قٕسمُک لاک ڈاوُن، یَتھ نہٕ کانٛہہ اِنسان، like, we haven't been used to، یُس تہِ وٕنکیٚنَس دُنیاہَس منٛز زِندٕ چھِ، میجارٹی آف the people. تَمہِ مٔزیٖد پَتہٕ یُس أسۍ وٕچھان چھِ کہِ دَفناوُن تہِ چھِنہٕ مانان۔ تہٕ یُس یہِ فِیَر مونگرِنٛگ چھِ، اَمیُک کوٗتاہ اِمپیکٹ چھُ، یا تُہۍ کِتھ کٔنۍ چھِو اَتھ چیٖزَس وٕچھان؟ Is it right placed? Well, sorry, بہٕ چھُس اسحاق، مےٚ چھُ ناو اسحاق، بہٕ چھُس سایکایٹرسٹ، بہٕ چھُس کران ساوُتھ آف انگلینڈس منٛز کٲم۔ یِتھ پٲٹھۍ تۄہہِ ووٚنوٕ کہِ فِیَر مونگرِنٛگ یا فِیَر جنرلی اباؤٹ اَتھ اِلنٮ۪س مُتعلِق، سُہ چھُ جینوِن اکھ، سُہ چھُ ظٲہری کَتھ اکھ۔ کیازِ کہِ واریاہ چھَنہٕ پاے کہِ کیٛاہ چھُ گژھن وول۔ نِوٕز چھِ لُکھ بوزان اکثر۔ سو میجارٹی آف the لُکھ چھِ بوزان انگلینڈ ہسا موٗدۍ ییٖتیٛاہ، انگلینڈس منٛز چھُ یوٗتاہ ہیلتھ کیئر ایڈوانس، امریکہس منٛز چھُ ییٖتیٛاہ لُکھ ہسا موٗدۍ، اتھ چھُنہٕ کانٛہہ علاج۔ یِتھ پٲٹھۍ باقٕے ڈاکٹر صٲبو ووٚن، میجارٹی یِم پیشنٹ چھِ، تِم چھِ رِکَوَر کران۔ سُہ چھُنہٕ أسۍ بوزان کینٛہہ، سُہ چھُنہٕ نِوزِ منٛز یِوان کینٛہہ کہِ 90-95% یِم پیشنٹ چھِ، تِم ہسا چھِ ٹھیٖک گژھان۔ یُس تُہۍ وَنوٕ کہِ وہمہٕ، اینگزایٹی، سۄ چھَنہٕ کٔشیٖرِ یوت منٛز کینٛہہ، سۄ چھِ ییٚتہِ تہِ لُکَن منٛز۔ مگر وۄنۍ کیٛاہ چھُ ییٚتہِ، کیٛاہ چھُ مدد؟ ییٚتہِ چھِ انفارمیشن یۄس ییٚتہِ گژھان چھِ سٔرکُلیٹ، سۄ چھِ ریشنل انفارمیشن۔ سۄ چھِ چیک یِوان کرنہٕ کہِ لُکن یۄس انفارمیشن فرام میٖڈیا، بہٕ چھُس نہٕ سوشل میٖڈیاہٕچ کتھ کران یا پرنٹ، سو اگر BBC بوزو یا کینٛہہ، سُہ چھُ اکھ ریلایبل انفارمیشن آسان۔ أسۍ یہِ سٲنِس، مطلب، ہندوستانٕچ اگر بہٕ وٕچھان چھُس نِوٕز، سۄ چھِ کمپلیٹلی ان ریلایبل آسان۔ بہٕ چھُس نہٕ وَنان ہندوستانٕچ، باقین جاین، مطلب، تَتہِ چھُ باسان یِہوٚے، سُہ چھُ یِہوٚے وار زونا ہیوٗ آسان۔ فِیَر مونگرِنٛگ کہِ ییٖتیٛاہ موٗدۍ یہِ۔ سو اگر اکھ ایڈوایس بہٕ کرٕ جنرل لُکن، سُہ گوٚو مِنِمایز کہِ لُکھ بوزن نِوٕز، مِنِمایز کرن سُہ۔ اگر تِمن بوزُن تہِ آسہِ کُنہِ ریلایبل انفارمیشن سورس، سو اگر تِم انٹرنیٹ چھِ کران، تیٚلہِ گوٚو WHO web site کرٕنۍ ایکسیس۔ اگر تِم BBC چھُ بیٛاکھ، تہٕ BBC health, سُہ رِسورسز، یِم ریلایبل رِسورسز چھِ۔ بیٛاکھ چیٖز چھُ کہِ یُتھُے مےٚ ووٚن نا انفارمیشن، یُتھُے اگر اِنسان یِہوٚے انفارمیشن، اگر فار ایگزامپل بہٕ بوزٕ دۄہَس 10 نِوزٕ، یِہوٚے نِوٕز گژھِ مےٚ دٮ۪ماغَس منٛز سٔرکُلیٹ، بہٕ ہٮ۪کہٕ نہٕ بیٚیہِ کینٛہہ سوٗنٛچِتھ۔ It's naturally بہٕ سونٛچہٕ أتھۍ مُتعلِق، پَتہٕ کَرٕ بہٕ پَنٕنۍ اَکھ انٹرپریٹیشن، تہٕ سُہ روزِ مےٚ دٮ۪ماغَس منٛز ہمیشہِ۔ That سُہ چھُ پَتہٕ اِفیکٹ کَران کہِ بہٕ کِتھ پٲٹھۍ کَرٕ بِہیو۔ سو یہِ بہٕ سونٛچہٕ، تہِ کَرِ انٹرپریٹ میٛٲنۍ باڈی، میٛٲنِس بِہیویَرَس، میٛانٮ۪ن ایکشنَن منٛز۔ سو تَمِکۍ چھِ پَتہٕ باقٕے کانسِکوینسز تہِ گژھان کہِ کیٛاہ چھُ گژھان۔ سو اگر مےٚ اَکھ چیٖز آسہِ ایڈوایس، سُہ وَنہٕ بہٕ، مِنِمایز کٔرِو تُہۍ نِوٕز بوزٕنۍ۔ بیٚیہِ کیٛازِکہِ وٕنہِ چھِ سٲری أسۍ لاک ڈاوُنَس منٛز، تیوٗتاہ اگر لُکَن گژھِ پاسِبل پَنُن پان اینگیج تھاوُن اِن میٖنِنٛگ فُل ایکٹِوِٹیٖز۔ ییٚتٮ۪ن کَرٕ ہا بہٕ اَکھ سوال، واریاہ عام، میجارٹی یِم لُکھ چھِنا، میکسِمم لُکھ، کیونکہ ہر أکِس چھُ فرٛٮ۪ٹھ، یہِ چھُ ذہنَس منٛز، آپ کے ارد گرد ہو رہا ہے یہ، اور میجارٹی آف the people, تِمن چھُ باسان پننِس پانَس منٛز سِمپٹم۔ اگر مےٚ پوٚنٛد تہِ چھُ یِوان، مےٚ چھُ باسان، ہے، گوٚو ما؟ اگر مےٚ ہلکہٕ باڈی ٹیمپریچر، کیونکہ عام طور چھُ اِنسانَس دۄہ کِس کُنہِ ٹایمَس پٮ۪ٹھ یا دۄن ترٛٮ۪ن دۄہَن منٛز ٹیمپریچر کھسٲنی پانٛژَن دَہَن منٛز، یا ژاسہِ ژھۄپہٕ آو۔ أسۍ چھِ وٕچھان، کیونکہ سیٖزنل چینج ہو رہی ہے، یَتھ منٛز اوس اَسہِ گژھٲنی زُکام یا باقٕے۔ اَسہِ چھُنہ سُہ فرٛٮ۪ٹھ گژھان، أسۍ چھِ پانہٕ أنٛدری رَٹان کہِ مےٚ ما چھُ گوٚمُت آلریڈی، یہ گھروں میں بھی چل رہا ہے۔ سو اَتھ فرٛٮ۪ٹَس سۭتۍ کِتھ کٔنۍ کَرِ اِنسان ڈیٖل؟ یہِ چھُ واریاہ مُشکِل۔ ییٚتہِ چھُ واریاہ ایٖزی۔ مےٚ چھُ پَے کہِ کٔشیٖرِ منٛز چھُ یہِ مُشکِل۔ یُتھُے بہٕ پنٛنِس مٲلِس ماجہِ چھُس کَتھ کَران، تِم چھِ آسان پینِکَس منٛز، تِم چھِنہٕ ہٮ۪کان نٮ۪بَر نیٖرِتھ تہِ سڑکہِ پٮ۪ٹھ۔ مطلب، اگر یہِ اَتھ منٛز چھُ واریاہ رول پبلِک ہیٚلتھُک۔ اگر SPM department یُس میڈیکل سکوٗلَس منٛز چھُ، اگر تِم ٹی وی یَس پٮ۪ٹھ ریگوٗلرلی گژھن کہِ اگر تِم کَرن یہِ ریگوٗلرلی ٹیلی وِجنَس پٮ۪ٹھ، یِم ہسا چھِ یوٗجوَل سِمپٹمز۔ تہٕ یہِ ہیٚکہِ، مطلب، اوبویسلی وٕنکیٚس چھُ پولن سیٖزن، اَتھ منٛز چھِ ایزما، یِم چھِنہٕ ایبنارمل کینٛہہ۔ باقٕے کِتھ پٲٹھۍ ہیٚکہِ اِنسان ڈیٖل کٔرِتھ؟ مطلب گوٚو، فار ایٚگزامپٕل، اگر کٲنٛسہِ باسان چھُ کہِ أمِس سِمپٹمز چھِ، مطلب، بیسٹ تھِنٛگ چھُ، اگر سُہ کٲنٛسہِ ڈاکٹر صٲبَس ہیٚکہِ فون کٔرِتھ یا کینٛہہ فونَس پٮ۪ٹھ، رادر دین ہاسپِٹل گژھُن۔ سو، اَتھ چھُنہٕ کانٛہہ، مطلب، اینٛگزایٹی، یِتھ پٲٹھۍ ہٮ۪کہٕ نہٕ بہٕ کانٛہہ ؤنِتھ کہِ اینٛگزایٹی چھِ، کہِ اگر مےٚ باسیو کہِ، مطلب، مےٚ چھا یِم سِمپٹمز، بیسٹ وے چھُ کہِ گۄڈٕنیتھ یہِ کہِ اَتھ ہٮ۪کن بدل وجوہات تہِ ٲسِتھ۔ اگر تِمن یہِ ری ایشور گٔے نہٕ، تیٚلہِ ما چھُ بیٹر کہِ کٲنٛسہِ پروفیشنلس ہٮ۪کن تِم فون کٔرِتھ، یا اگر کٲنٛسہِ زانکار، تٔمِس ؤنِتھ کہِ مےٚ چھُ یہِ، بہٕ کیٛاہ ہٮ۪کہٕ کٔرِتھ۔ بیسٹ، بہٕ کَرٕ بیٚیہِ ریٹریٹ، اگر پبلِک ہیٚلتھَس منٛز آسن لیٖفلیٹ آسن، ٹیلی وِجنَس پٮ۪ٹھ آسن یِم ریگوٗلر اپڈیٹس، تَمہِ سۭتۍ ما میلہِ مدد عام لُکن کلیرِفاے کرنہٕ خٲطرٕ۔ اوکے، اپارٹ فرام that, یہِ کتھ پوینٹس پٮ۪ٹھ کرو أسۍ ڈِسایڈ کہِ مےٚ چھِ أکِس ایکسپٲرٹ سٕنٛز وٕنکیٚنس اوپیٖنین ضوٚرتھ نِنۍ، کیونکہ تھرٛیٹ چھِ ہر أکِس، خوف چھُ ہر أکِس۔ میں کب ڈِسایڈ کروں گا کہ پرابلم سیریس، مےٚ ایکسپٲرٹ ایڈوائس۔ تُہۍ چھِوا وَنان اگر کٲنٛسہِ تھرٛیٹ اوس، مطلب، سُہ چھُ وۄنۍ، پیرانویا سے اوپر اوپر چلا گیا، when do I come to know کہ میں وہ تھریشولڈ وہ کراس کر چکا ہوں، تہٕ مےٚ چھُ وۄنۍ ایکسپٲرٹ ایڈوائس ضروٗرت؟ سو ییٚلہِ اگر تۄہہِ باسِوٕ کہِ تُہۍ چھِو فریکوینٹلی یِہوٚے یوت چھُو تۄہہِ دٮ۪ماغَس منٛز، تُہۍ ہیٚکان چھِو نہٕ بیٚیہِ کانٛہہ کٲم کٔرِتھ کینٛہہ، یہِ چھُو تۄہہِ آکِپاے کٔرِتھ your mind all the times, so you worried، تۄہہِ چھےٚ نہٕ نِندٕر یِوان، تۄہہِ چھُ باسان کہِ ڈِسٹٔربڈ سلیٖپ، واریاہ چھِ اِرِٹیبٕل گژھان۔ اِرِٹیبٕل میٖنز کہِ شرارت چھُ جلدی کھسان، یا تِم چھِ ہٮ۪کان کرٛٮ۪کہٕ دِوان، یا اگر ہسبنٛڈ وایف آسہِ، آرگیوٗمٮ۪نٛٹس ہٮ۪کان زیادٕ گٔژھِتھ، تِم چیٖز، یا اگر بچہٕ آسان گرس منٛز، بچن پٮ۪ٹھ شرارت ہیٚکہِ گٔژھِتھ۔ سو تِم چھِ اِنِشل سِمپٹمز اِرِٹیبِلٹی ہٕنٛدۍ۔ باقٕے گوٚو پتہٕ ییٚلہِ یہِ پرولانگ اگر یہِ گژھِ، تیٚلہِ چھِ باقٕے یِم أسۍ وَنان چھِ سِمپٹمز آف پتہٕ اِنکریٖز ڈِپریشن یا اینٛگزایٹی، تیٚلہِ گوٚو مٲل گژھِ کم یا پتہٕ کُنہِ منٛز لگہِ نہٕ دِل۔ اِنِشلی گوٚو sleep disturbance, irritability, anger. So best way چھُ کہِ تٔتی کرُن یہِ ٹرٛیٖٹ، یہِ گژھِ نہٕ پروسیٖڈ گژھُن تَمہِ برونٛٹھ کینٛہہ۔ Tahir sir, if you're saying something, we can't hear you. You aren't audible. Dr. Ishaq. Dr. Ishaq. Can you hear me, Dr. Ishaq? I can hear you. بیٚیہِ ؤنۍ تو یہِ، یہِ چھُنہٕ حظ، یِم توصیف صٲب تہِ ٲسۍ وَنان کہِ یِم چھِنہ، لُکھ چھِ واریاہ، ییٚلہِ کٲنٛسہِ کرونا وایرس چھُ گژھان، they are ostracized، تِمن چھِنہٕ گژھٲنی، یا کانٛہہ چھُ گُزران، تَتھ مُتعلِق ؤنۍ تو کینٛژھا اَسہِ۔ یِتھ پٲٹھۍ تۄہہِ ووٚنوٕ، مطلب، ساروی کھۄتہٕ بوٚڑ چیٖز چھُ کہِ یہِ چھُنہٕ، بہٕ وَنہٕ اَکھ چیٖز، یہِ چھُنہٕ وبا کہِ اَسہِ چھَنہٕ پَے کہِ اَتھ چھُنہٕ علاج کینٛہہ۔ یہِ چھُ اَکھ وایرس، یہِ چھُ اَکھ اِنفیکشن، یَتھ علاج چھُ۔ علاج مطلب گوٚو کیور چھُنہٕ کینٛہہ، مطلب وۄنۍ ہٮ۪کو کٔرِتھ أسۍ ٹرٛیٖٹ۔ بیٚیہِ ساروی کھۄتہٕ بوٚڑ چیٖز چھُ، اگر کٲنٛسہِ گوٚو، 95% تِم چھِ نارمل روزان۔ بیٛاکھ چیٖز چھُ، یہِ چھُنہٕ أکِس مُلکَس یوت کینٛہہ، یہِ چھُ سٲرسٕے دُنیاہَس وٕنکیٚس پھٔہلیومُت۔ یہِ چھُنہٕ وَنان کہِ یہِ چھُ مُسلمان، یہِ چھُ سِکھ، یہِ چھُ ہیوٚنٛد، یہِ چھُ انگریز، یہِ چھُ یہوٗد۔ سو یہِ چھُ سٲرسٕے مُلکَس، ہر کانٛہہ، لۄکُٹ، بوٚڑ، بَچہِ، مرد کیو زنان، سارنٕے چھُ اِفیکٹ گوٚمُت۔ سو بہٕ کرٕ ہا یہِ کلیرِفاے، اگر لُکھ چھِنہ وَنان کہِ مطلب، یِم، مطلب، اَتھ کیٛاہ وٲڈ کٲشِر پٲٹھۍ کرٕ بہٕ کہِ تِمن سۭتۍ اگر نہٕ تعلق تھاوَن لُکھ۔ قطع تعلق۔ اگر نہٕ تعلق تھاوَن، تِمن 14 دۄہن یا 15 دۄہن چھُ ضروٗری کٹ آف تھاوُن، ییٖتِس کالس سُہ انفیکشن چھُ۔ تَمہِ پتہٕ چھُنہٕ کانٛہہ اکھ ایویڈنس ساینٹِفک کہِ ضروٗرت چھُ تہِ کرنُک کینٛہہ، ایز لانگ ایز کہِ تُہۍ ٲسِو پانہٕ ٹھیٖک۔ Am I clear تَتھ پٮ۪ٹھ؟ Do you want to add anything to it? یی اوس میون تہِ وَنُن کہِ کانٛہہ ییٚلہِ سِمپٹم فری آسہِ 14 دۄہ کوارنٹیٖن پتہٕ، پتہٕ چھُنہٕ کانٛہہ، یا اگر کانٛہہ اوس تہِ کرونا وایرس، پتہٕ سُہ گُزریو۔ پتہٕ مےٚ بوٗز کہِ تٔمِس چھُنہٕ جنازٕ گژھان کانٛہہ، خبر I might be wrong، مےٚ کَرِ ڈاکٹر فرخند کَرِ مےٚ کریکٹ، بٹ تِمن جنازٕ ہیٚکہِ گٔژھِتھ، ایز لانگ ایز پروٹیکشن آسہِ، جنازٕ ہٮ۪کو پٔرِتھ، دفنٲیِتھ ہٮ۪کو، دفناونس منٛز چھُنہٕ کِہیٖنۍ۔ NHS guidance چھِ، تۄہہِ تہِ چھےٚ پَے اسحاق صٲب، ییٚتہِ چھِ گایڈنس کہِ دفنٲیِتھ ہٮ۪کو، تَتھ چھُنہٕ کینٛہہ، یہِ چھُنہٕ، اِنسان ییٚلہِ گُزریو، پَتہٕ ییٚلہِ دفناوو، یہِ چھُنہٕ پَتہٕ زٔمیٖن منٛز پھٹان کینٛہہ کہِ باقین لُکن پھٔہلہِ یہِ تَمہِ پَتہٕ زٔمیٖن منٛز پھٔٹِتھ، تہِ چھُنہٕ قصہٕ کینٛہہ۔ اگر تۄہہِ آسِوٕ بوٗزمُت، أکِس کولیٖگس سٲنِس ڈاکٹرس، تٔمِس گٔے فادرس ڈیتھ ریٖسنٹلی ییٚتہِ۔ مطلب، سُہ اوس کٔشیٖرِ پٮ۪ٹھ آمُت، تٔمِس گٔے کووِڈ ییٚتہِ، انفارچُنیٹلی ہی ڈایڈ، تِمن گٔے ڈیتھ۔ مگر تِم تہِ ییٚتہِ گوٚو نارملی گٔے تِم سُپردِ خاک اوترٕ، سُہ نارملی ییٚتہِ چھِ سٲری، بیٚیہِ اوبویسلی کہِ کمنٕے لُکن دِتُکھ جنازس تہٕ بیٚیہِ تِہنٛدِس مقبرس پٮ۪ٹھ گژھنہٕ، مگر نارملی گوٚو سُہ سورُے ٹھیٖک۔ ٹھیٖک۔ وۄنۍ تُلو أسۍ تھوڑا سوال، اَسہِ چھِ یِمو آڈینسو واریاہ سوال کٔرمٕتۍ تہِ۔ میون سوال چھُ ڈاکٹر میٖر وسیٖم، یہِ چھُ سید میرت الکُنین، یہِ چھُ سوال پرٛژھان کہِ sir, what are your views about herd immunity for COVID-19؟ یہِ چھُ اکھ کنسیپٹ یُس وٕنکیٚس چھِ یِمن ذہنس منٛز کہِ اگر تُہۍ ہیٚکِو یِمن سمجھٲیِتھ نا، یَتھ منٛز سہل لینگویج منٛز یہِ کیٛاہ چھُ۔ تُہۍ کٔرۍتو اَن میوٗٹ پَنُن یہِ آڈیو۔ مےٚ چھُ اَن میوٗٹ کوٚرمُت۔ آ، أسۍ بوٗزِ۔ آ، ہرڈ امیونٹی ہُنٛد کانسیپٹ تہِ چیٖز چھُ۔ یہِ چھُ اکھ نا، یہ ایک ابھی کوئی پروون چیز نہیں ہے۔ یہِ چھُنہٕ پروو گوٚمُت کہِ یہ بھی ایک وہ قیاس آرائی ہے، ٹھیک ہے۔ فار ایگزامپل، 10 لُکھ چھِ، 10 لُکو منٛز چھِ أکِس نفرس گوٚمُت انفیکشن۔ یِفرو آیہِ ژوٚن، ٹھیک چھا؟ یِمو ژورو منٛز مارِ اکھ۔ یِمو ژورو منٛز مارِ اکھ۔ یِم ترٛےٚ پھٲلاوَن بیٚیہِ 20ن۔ یِم 20 پھٲلاوَن بیٚیہِ 100ن۔ یِمو 100و منٛز مَرَن بیٚیہِ ترٛےٚ، مگر یِم باقی چھِ، تِم روزَن ٹھیٖک۔ تَمہِ سۭتۍ گژھن اینٹی باڈی ڈیولپ یِمَن باڈی منٛز، ٹھیٖک چھا؟ پَتہٕ یِم گژھن پھٲلاوان، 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 پھٲلاوان۔ اَکھ وقت واتہِ، یُس ٹرانسمِشن آسہِ وایرسُک، سُہ گژھِ کم بالکل، بالکل۔ مگر یُس اِن کیس آف کووِڈ-19 چھُ آمُت وٕچھنہٕ، مے بی چھِ وَنان وٮ۪ن اراؤنڈ 60 ٹُو 70% لُکھ ییٚلہِ اِنفیکٹ گژھن، أمِس ٹرانسمِشن ریٹ گژھِ بنٛد اِن the community. بہرحال، اَسہِ یُس ٹیسٹنگ ریٹ چھِ انڈیاہَس منٛز، سُہ چھُ اراؤنڈ 203 پٔر ملین۔ أسۍ چھِنہٕ ٹیسٹ تہِ کران وٕنہِ کینٛہہ۔ اَسہِ چھَنہٕ پتہ کۭتیاہ چھِ ایسِمپٹومیٹِک۔ اَسہِ چھَنہٕ پتہ ڈِنامِنیٹر کیٛاہ چھُ۔ نیومِریٹر چھِ اَسہِ پتہ، کۭتیاہ موٗدۍ اَسہِ چھِ پتہ، مگر ڈِنامِنیٹر چھَنہٕ اَسہِ پتہ کینٛہہ۔ یہِ چھُ اکھ way out to contain an infection with vaccination. مگر vaccination plus a herd immunity can help us. Thank you, Doctor Waseem. Doctor فرخند، میون سوال چھُ تۄہہِ۔ أسۍ چھِنا وٕچھان کہِ کٔشیٖرِ منٛز چھِ اَسہِ فرنٹ لاین ورکرس، ییٚتہِ چھُ اَسہِ اکھ مُختٔلِف پروٹوکال یُس فرنٹ لاین ورکر چھِ، فار ایگزامپل یُس ہیلتھ محکمس منٛز چھِ کٲم کران یا بینکس منٛز چھِ کٲم کران، یِم تہِ ایسینشل سروس چھِ، یُس گرِ نٮ۪بر درٛاو یا ییٚمۍ ڈیٖل کوٚر اَتھ سۭتۍ، جس کا ہم سوچتے ہیں کہ یہ ایکسپوز ہو گیا to this environment and there is a vulnerability، شک ہے کہ اس کو ہوگا، تِمن چھا کانٛہہ احتیاط برتنٕچ ضروٗرت کِنہٕ تِم ہٮ۪کن تِتھے کٔنٮ۪تھ پننٮ۪ن گرِکٮ۪ن سۭتۍ رٔلِتھ مِلِتھ؟ پتہٕ چھِ دوٚیِم چیٖز کہِ اَسہِ چھِ ولنریبل پاپولیشنز تہِ پننٮ۪ن گرن منٛز آسان، بُزرگ چھِ، ییٚمِس اِمیوٗنِٹی چھِ کم یا یُس بٮ۪مار چھِ یا کینسر پیشنٹس چھِ اَسہِ، تِم چھِ اَسہِ آل ٹُگیدر تھاوٕنۍ آیسولیٹ کٔرِتھ کِنہٕ اَسہِ چھا وٕنکیٚنس کانٛہہ ڈِفرنٹ سیٹ اپ پننٮ۪ن گرن أنٛدرٕ اختیار کرنٕچ ضروٗرت، یِتھ کٔنۍ أسۍ وٕچھان چھِ باقین مُلکن منٛز، باقی دُنیاہس منٛز چھِ گژھان؟ لائک یوٗجولی یِم اَسہِ فرنٹ لاین ورکرس چھِ، GMC and associated ہاسپٹلن منٛز چھِ یا سکمز اینڈ ایسوسیٹڈ ہاسپٹلن منٛز یِم چھِ، تِمن خٲطرٕ چھِ گورنمنٹن فیسلٹی تھٲومٕژ، like they work for a day or two, then they are being self quarantined in hotels. They have been provided with accommodations in hotels. Like, we can self quarantine ourselves for 14 days there. کیونکہ انکوبیشن پیریڈ چھُ وایرسس 2 ٹُو 14 دۄہ، 14 دۄہن چھِ اَسہِ یِوان کوارنٹیٖن کرنہٕ، سیلف کوارنٹیٖن۔ وۄنۍ اگر، لایک، اگر أسۍ ڈیٖل کران چھِ پازِٹِو کیسن سۭتۍ، لایک، اگر أسۍ فار ایگزامپل سرجیکل برانچ چھِ یا باقٕے برانچ چھِ، ییٚتہِ أسۍ ڈایریکٹ کانٹیکٹ چھِ کینٛہہ پازِٹِو پیشنٹن سۭتۍ، تَتھ صوٗرتس حالتس منٛز چھِ یہِ کٔرِتھ، we can have different change overs. Like, أسۍ ہٮ۪کو پَلو ٲسِتھ ڈِفرنٹ، ہاسپِٹل پَلو آسن ڈِفرنٹ، گَرِکۍ پَلو آسن ڈِفرنٹ، أسۍ ہٮ۪کو گاڑِ منٛز چینج کٔرِتھ یا گرٕ گژھنہٕ برونٛٹھ we can take a shower، أسۍ کَرو ہینڈ رب اَصٕل پٲٹھۍ، أسۍ کَرو یا الکوہل بیسڈ رب کَرو اَصٕل پٲٹھۍ، پَتہٕ نِمو شاور تہٕ آفٹر ٹیکنگ پراپر پریکاشنز أسۍ ہٮ۪کو پَتہٕ گَرِکٮ۪ن سۭتۍ مِنگل گٔژھِتھ۔ But as per protocol, we have been provided with accommodations, like, who are directly dealing with COVID patients, we are being provided with government accommodations. So after performing our duties at hospitals, we go back to our quarantine hotels. G, G, Tahir. Yeah, so actually I was wondering کہ یُس WHO چھُ، ورلڈ ہیلتھ آرگنایزیشن، یِم چھِ ریکمینڈ کوٚرمُت کہِ تُہۍ کٔرِو سا ماس ٹیسٹنگ، چوٗنٛکہِ ماس ٹیسٹنگ چھُ سُہ اکھ طریٖقہٕ ییٚمہِ سۭتۍ یہِ جلدی، مطلب، ہٮ۪کو یہِ کنٹین کٔرِتھ۔ اگر وۄنۍ کشمیٖر، مطلب، کشمیٖرُک یُس اکھ یہِ چھُنہ کنٹیکسٹ، اگر اتھ منٛز یی نہ یہِ امپلِمنٹ کرنہٕ، لاجسٹکس کیٛاہ روزن اَمِکۍ؟ مطلب، یہِ چھا سیوٗٹیبل فار کشمیٖر کنٹیکسٹ اگر ماس ٹیسٹنگ یی کرنہٕ ییٚتہِ؟ ڈاکٹر فرقان۔ اَسہِ چھُ بیسِکلی کانسیپٹ اکھ واٹر بیسڈ اِپِڈِمیالجی۔ واٹر بیسڈ اِپِڈِمیالجی آو اَسہِ پولیوَس منٛز، آو سُہ یوٗٹِلایز کرنہٕ سُہ کانسیپٹ۔ تَتھ منٛز چھِ بیسِکلی وٕچھان أسۍ یُس سیویج واٹر پلانٹس چھِ اَسہِ آسان اَکہِ سوسایٹی ہٕنٛدۍ، اَکہِ سِٹی ہٕنٛدۍ، تَتھ منٛز چھِ أسۍ وٕچھان وایرس اِفلوینٹ، یُس سیویج اِنفلوینٹ یِوان چھِ، سیویج یُس مطلب پِشاب، بوٚڑ پِشاب یُس اورٕ یِوان چھُ، تَتھ چھِ أسۍ کران وایرل ٹیسٹنگ، وایرل لوڈ ٹیسٹنگ کران۔ پَتہٕ چھِ أسۍ اَکھ کٹ آف نِوان، پَتہٕ چھِ أسۍ وٕچھان کَمہِ سوسایٹی منٛز یا کَمہِ محلہٕ منٛز آو زیادٕ وایرس لوڈ۔ أسۍ ہٮ۪کو پَتہٕ تِم ہاٹ زون ڈیزِگنیٹ کٔرِتھ، تِمن منٛز ماس ٹیسٹنگ زیادٕ کٔرِتھ، تِمن منٛز ٹیسٹنگ انٹینسِفاے کٔرِتھ۔ یہِ چھُ زیادٕ تر، مطلب، فار پوٗرر کنٹریز لایک اَس، اَسہِ خٲطرٕ چھُ زیادٕ، مےٚ باسان، یہِ ماڈل بہتریٖن۔ مطلب، کیازِ کہِ أسۍ ہٮ۪کو نہٕ ہر، لایک، پیپل، مطلب، یِم کنٹریز یِمن اَصٕل ایڈوانس میڈیکل کِیر چھِ یا یہِ، مطلب، ہیلتھ ایکسپینڈیچر زیادٕ چھُ، مے بی تِم ہٮ۪کن کٔرِتھ انٹینسِفاے پَنٕنۍ testing. But with our set up ییٚتہِ لِمِٹِنگ ٹیسٹنگ چھِ due to our health expenditure، أسۍ ہٮ۪کو میس ٹیسٹنگ کٔرِتھ یِتھ پٲٹھۍ تہِ۔ أسۍ ہٮ۪کو یِہوٚے اِفلوینٹ وٕچھِتھ کَمہِ سوسایٹی منٛز پولیو، مطلب، پولیوَس منٛز چھُ آمُت یہِ آلریڈی ٹیسٹ کرنہٕ یہِ چیٖز۔ أسۍ وٕچھو صرف اِفلوینٹ کوٗتاہ چھُ، سیویج اِفلوینٹ کوٗتاہ چھُ کُنہِ سوسایٹی ہُنٛد، تَتھ کرو وایرل ٹیسٹنگ کرو تَتھ اِفلوینٹس۔ یَس اِفلوینٹس آسہِ زیادٕ ٹیسٹ وایرل لوڈ آو، تِم کرو أسۍ ڈیزِگنیٹ ہاٹ سپاٹس، تِمن منٛز کرو أسۍ انٹینسِفاے پَتہٕ یہِ testing. Maybe that might help us in cutting the cost. بیٛاکھ رِلیٹڈ سوال چھُ مےٚ، بیسِکلی بہٕ اوسُس أزیُک وٕچھان کہِ آز چھِ 13 نِو کیسز، بٹ جوٚمہِ چھُنہٕ کٕہٕنۍ۔ یُس یہِ ڈِسکرپنسی چھِ نا دۄن ریجنن منٛز، مطلب، کٔشیٖرِ منٛز کیٛازِ چھِ وٕچھنہٕ آمُت کہِ کنفٲرم کیسز چھِ اوترٕ پٮ۪ٹھ زیادَے، مطلب، یِوان؟ اَتھ کیٛاہ ریٖزن چھُ تۄہہِ باسان پٔتۍ؟ مےٚ باسان، we are, مطلب، أسۍ چھِ ٹرٛیٖٹ کران یُس یہِ چھُنا کووِڈ آسہِ، لاک ڈاوُن چھُ، we are treating it at par with curfews and hartals. Like, 4 بجن تام چھِ ہرتال، 4 بجہِ پتھ کُن چھِ یَلہٕ پتہٕ۔ We are not taking extra precautions. بیٛاکھ گوٚو، کیٛازِکہِ، لایک، اَسہِ چھُ اکھ کانسیپٹ اکھ، مطلب، اَسہِ چھُ بچپن پٮ۪ٹھ، we have been bred up in and raised up in hartals only. اَسہِ چھُ اکھ کانسیپٹ اکھ، 4 بجن تام، 5 بجن تام، مغرب تام چھُ بنٛد آسان سورُے کینٛہہ۔ مغرب گوٚو تہٕ سٲری چھِ یَلہٕ گژھان۔ That's happening these days also. أسۍ چھِ، مغرب گوٚو تہٕ تَمہِ پَتہٕ چھِ، تَتھ چھُ یِہوٚے ماس ایویرنیس، because مےٚ ووٚن گۄڈٕنیتھ تہِ تی، like, no doubt it's a treatable disease, it has a less mortality, but people have to keep into consideration that it's virulent. We don't have treatment as of now. اگر یہِ، فار ایگزامپل، سُہ کِتھ پٲٹھۍ ہٮ۪کو أسۍ چینج کٔرِتھ أسۍ کٔشیٖرِ منٛز؟ تۄہہِ چھُوا کانٛہہ آیڈیا تَتھ، مطلب، کانٛہہ؟ مطلب، مےٚ باسان، we have to involve اَتھ منٛز ہٮ۪کان مسجد کٔرِتھ اکھ واریاہ اکھ role. We have to involve everybody in it. اَسہِ چھِ علماء انوالو کرٕنۍ اَتھ منٛز۔ اَسہِ چھِ کامن یِم لوکل یِم چھِ آسان، لوکل نفر چھِ آسان کینٛہہ، یِم ہولڈ کران چھِ سوے اوور the population, تِم چھِ، ڈاکٹرز چھِ، باقٕے چیٖز چھِ۔ We have to hold everybody, we have to get them into play. کیازِ کہِ یِتھ پٲٹھۍ گژھِ نہٕ یہِ کینٛہہ۔ لایک، فار ایگزامپل، اَسہِ کٔر یَپٲرۍ منٛزٕ سوشل ڈسٹینسنگ دۄہس اختیار، شامنس وٲتۍ سٲری، لٔگۍ سِگریٹ اِکوَٹے چیٚنۍ، 10 نفرو، 15 نفرو، یا کرکٹ لوگُکھ اِکَٹھے گِنٛدُن۔ So the idea is defeated in itself. Social distancing تو گئی بھاڑ میں۔ سُہ چھُ پوٚز، سُہ چھُ پوٚز۔ So that has to be dealt with. اور وہ ویسے ہی جائے گا، like, for example, Masjid. Suddenly every Kashmiri has turned to be a religious man now. اوٚتام گژھِ ہا نہٕ زٕہٕنۍ مسجد منٛز، but now it has become a part of faith that he has to enter masjid at any cost. سُہ چھُ نارملی، سُہ چھُ ییٚتہِ تہِ، اگر تُہۍ ییٚتہِ تہِ وٕچھِو، واریاہ، مطلب، ییٚتہِ ما چھُ ریلِجَس تیوٗتاہ کانسیپٹ، مگر یَتھ منٛز تہِ ایڈورسٹی چھِ یِوان، واریاہ چھِ گژھان فیتھَس کُن، چرچَس کُن یا کُن۔ نہ، فیتھ چھُ ٹھیٖک، but at this time if اگر اسلام تۄہہِ دِوان چھُ اجازت أکِس چیٖزس زِ اتھ صوٗرتس منٛز، حالس منٛز، مطلب، لا ضرار ولا ضرار، قرآن شریٖفٕچ اکھ آیت چھِ، مطلب، نہ وٲتِو پانس ضرر واتنٲیِو، نہ واتنٲیِو بیٚیہِ کٲنٛسہِ ضرر۔ In that context, بہٕ چھُس وَنان کہِ تُہۍ چھِو بِلکُل ٹھیٖک وَنان۔ بہٕ چھُس وَنان کہِ فیتھ ہیٚکہِ اَتھ منٛز کٔرِتھ ہیلپ سایکولوجِکلی، مگر یہِ ہٮ۪کو أسۍ گرِ تہِ نٮ۪ماز پٔرِتھ۔ سعودی عربن منٛز کٔر مکس منٛز نٮ۪ماز بنٛد یا تراویح تی وَنان۔ کینسل۔ تیٖژ چھِ حقیٖقت کَتھ، مطلب، we don't، مطلب، أسۍ چھِ وَنان یی، مطلب، as Muslims we have a don't conviction زِ اَسہِ کَرِ سیف ٲخٕر کار اللہ تعالیٰ ہٕے بچاوِ منٛز۔ أسۍ کَرو اسباب چھِ، مگر یِم دُنیٲیی اسباب چھِ، تِم چھِ اختیار کَرٕنۍ اَسہِ۔ بِلکُل۔ دُنیٲیی اسباب چھِ اختیار کَرٕنۍ، کامن سینس چھِ یوٗز کَرٕنۍ، مطلب، میٖنز ایٹ ہینڈ، تِم چھِ اَسہِ اویل کَرٕنۍ۔ مگر سۭتۍ سۭتۍ چھِ یہِ تھاوُن یاد، مگر اگر اَسہِ اِسلامَن کانٛہہ کنسیشن دِتھ، لایک فار ایگزامپل، اگر بہٕ نۄقصان واتناوان چھُس، I being a medical professional، بہٕ چھُس ہاسپِٹل پٮ۪ٹھ یِوان، I have a lot of chances that I am contaminated. وۄنۍ گژھٕ بہٕ، بہٕ گژھٕ کٲم، بہٕ دَپہٕ، نہ سا، مےٚ چھِ مسجد منٛزٕے نٮ۪ماز پَرٕنۍ۔ مطلب، پانَس نۄقصان واتنوو ٹھیٖک، بہٕ چھُس پانَس سۭتۍ سۭتۍ باقین تہِ نۄقصان واتناوان۔ I have to keep that in mind. Like, ٹھیٖک چھُ، مےٚ چھِ نٮ۪ماز پَرٕنۍ، نو ڈاوُٹ، مطلب، as Muslims we have to pray، تَتھ چھُنہٕ شک کٕہٕنۍ تہِ۔ مگر اگر آز علماہو تہِ دیُت اَتھ منٛز زِ اَہن سا، آز ہٮ۪کو گرِ نٮ۪ماز پٔرِتھ، so there is no harm in praying at home. مےٚ باسان، we should leave our adamancy there and we should follow the guidelines. چھُ یہِ اَسہِ اِسلامَس منٛز اَتھٕ چھَلُن، صفٲیی تھاوٕنۍ، سُہ چھُ أتھۍ پٮ۪ٹھ آمتُے۔ سُہ چھُ مبنی أتھۍ پٮ۪ٹھ آمُت، like, we are deriving most of these concepts from Islam only. اَتھٕ چھَلُن چھُ، باقٕے وضوٗ کَرُن چھُ، باقٕے چیٖز چھِ، سوشل ڈِسٹنسِنگ چھِ۔ مگر وۄنۍ چھُ یُتُے یوت چیٖز، اَسہِ چھُنہٕ وٕنکیٚنَس ریلِجن اوور رایڈ کَرُن یِمَن چیٖزَن کینٛہہ۔ اوکے، ڈاکٹر وسیٖم، تۄہہِ خٲطرٕ چھُ میون سوال، کیونکہ أسۍ چھِ وٕنکیٚنَس پرٛکاشنزن ہٕنٛز کَتھ کَران کہِ نٮ۪بر چھُنہٕ نیرُن یا یہِ فیتھ ایٚگزرسایزز کِتھ کٔنٮ۪تھ کَرو أسۍ کنٹرول، یِم کِتھ کٔنۍ تھاوو أسۍ بیلنسس منٛز۔ I believe تۄہہِ چھُو ریسرچ اکھ تہِ، ریسرچ پیپر اکھ تہِ کوٚرمُت سبمٹ کووِڈ-19س رِلیٹڈ یا کرونا وایرسس رِلیٹڈ۔ اَتہِ چھا کینٛہہ سپیسفک پرٛکاشنز؟ فار ایگزامپل، وٕنکیٚنَس ٲسۍ أسۍ کران اَتھٕ چھلنٕچ کَتھ۔ ییٚتہِ چھُ اکھ فیٹِش گوٚمُت کہِ اَسہِ گوٚژھ سینِٹایزر آسُن، ہینڈ واش گژھِ آسُن، صابنہِ سۭتۍ چھُنہٕ اَندان کِہیٖنۍ۔ یا اگر بہٕ نٮ۪برٕ پٮ۪ٹھ سبزی أنِتھ گژھٕ تہٕ مےٚ چھُ گۄڈٕنٮ۪تھ سرٛان ضروٗری کَرُن۔ وٕچھ حظ، سورُے یہِ وٕچھ حظ، کورونا وایرس سمجھنہٕ خٲطرٕ چھُ تۄہہِ زٕ چیٖز ضروٗری سمکھُن۔ فار ایگزامپل، کورونا وایرس سمجھنہٕ خٲطرٕ، وایرس چھُ آسان ہر ہمیشہٕ لِپِڈ لییر سۭتۍ کَوٲرڈ۔ ٹھیٖک چھا؟ أمِس مارنہٕ خٲطرٕ چھُ یا چھُ الکوحل سۭتۍ چھَلُن، یا چھُ simple you wash it with the soap. 20 منٹ آپ this soap کے ساتھ اپنی ہینڈ واشنگ کیجیے، your virus is gone. ٹھیک ہے، you do a good respiratory hygiene, your virus is gone. آپ جہاں پر بھی فریکوینٹلی ٹچ کرتے ہیں، ٹھیک ہے، یتھ یتھ جایہِ، فار ایگزامپل، ڈور نابس، ٹھیٖک چھِ حظ، یا باقی جایہِ چھِ أسۍ، یا جایہِ أسۍ فریکوینٹلی اَتھٕ چھِ لاگان، ان کو سینیٹائز کیجیے، ٹھیک ہے، یہ کیا بولتے ہیں اس کو، ریسپریٹری ہائیجین، یہ، اور we have to avoid touching our face. That's more important. Touching our face, we have to avoid touching our face. That's more important. اور ایک چیز میں کہنا چاہتا ہوں، ماسک کے بارے میں کہا گیا کہ ہم ماسک کو یوز کر سکتے ہیں، even we can use it up to 1 week. مگر the problem یہ ہے کہ اگر کسی بندے کو ماسک لگا ہوا ہے اور کسی آگے والے پیشنٹ نے اس پہ چھینک دیا، یہ چانس ہے کہ اس چھینک کی وجہ سے وائرس ٹرانسمٹ ہو سکتا ہے۔ نتہٕ ہیٚکہِ یِہے ماسک اکھ ہیلتھ کیئر پروفیشنل أکِس ہفتس تام تہِ یوٗز کٔرِتھ۔ ٹھیٖک، ایکسلنٹ۔ ییٚتٮ۪ن چھُ بیٛاکھ چیٖز کہِ ییٚتہِ تہِ چھُ اَسہِ آمُت وٕنکیٚنَس، لایک، اَسہِ وٕچھ واریاہ، I don't know whether this is true or not، کہ تُہۍ کٔرِو سا زیادٕ یہِ کچی سبزیاں یا کچے فروٹس وہ کھانا آپ بند کر دیجیے، کیونکہ تۄہہِ چھو نہٕ پَیی in the chain, transportation chain کٔمۍ کٔمۍ سُنٛد اَتھٕ لوٚگ اَتھ چیٖزَس سۭتۍ۔ انٹل اینڈ انلیس تُہۍ کٔرِو نہٕ یہِ اَصٕل پٲٹھۍ ڈیٖپلی تیار، رٔنِو نہٕ اَصٕل پٲٹھۍ کِہیٖنۍ، there is every chance کہِ یہِ آسہِ وایرس اَتھ پٮ۪ٹھ روٗدمُت۔ فار ایگزامپل، دَچھ چھِ یا سبزی أنۍ اَسہِ، کچے سیلڈ ویلڈ زیادہ مت کھاؤ، اب زیادہ پکایا ہوا ہی کھاؤ۔ یہِ چھا، is it like true؟ یا کِنہٕ اگر أسۍ نارملی چھَلو سبزی وبزی، أسۍ ہٮ۪کو تِتھ کٔنٮ۪تھ تہِ کھٮ۪تھ، پھل چھِ، باقٕے چھِ؟ اگرے تُہۍ ٹرانسمِشن وٕچھِو نا وایرسُک، موسٹلی چھِ روزان، اگرے وٕچھو أسۍ اِنینِمیٹ چیٖز چھِ، فار ایٚگزامپٕل سٹینلیس سٹیٖل چھُ، پلاسٹِک چھُ، تَتہِ چھِ واریاہَس کالَس روزان، even up to 3 days۔ Soft چیٖز چھِ، پَلو چھِ، یا یِتھ کٔنۍ تُہۍ ذِکِر، اَتھ پٮ۪ٹھ چھِ واریاہ کَم روزان، یِم ہٮ۪کَن ڈیسٹرٛاے گٔژھِتھ ہیٖٹ سۭتۍ، بٹ بہٕ ہٮ۪کہٕ نہٕ پوٗرٕ پٲٹھۍ ؤنِتھ یہِ کِہیٖنۍ۔ It's still a mystery۔ Doctor Arshad صٲبَس سۭتۍ چھُ مےٚ سوال اکھ نا، مطلب، وۄنۍ چھِ، we will build on this last point of Doctor Mir Waseem۔ یہِ چھُنہ، مطلب، وَنان کہِ اگر تُہُنٛد اِمیوٗن سِسٹَم روزِ سٹرانٛگ، تہٕ you can fight with this virus, right? So there is this, maybe, I don't know, it is a myth or there is some semblance of truth to that, کہِ اگر تُہۍ کینٛہہ چیٖز کھیٚیِو، ٹرٛیڈِشنَل میڈِسَن کھیٚیِو یا کینٛہہ پٔرٹِکیوٗلَر پرٛوڈَکٹٕس کھیٚیِو، تۄہہِ گژھِوٕ اِمیوٗن سِسٹَم اَمہِ سۭتۍ نا improve. Is there a thing called کہِ improving your immune system in this short run? کمسٕے وقتس منٛز ہٮ۪کوا کٔرِتھ أسۍ اِمیوٗن سِسٹَم پَنُن اِمپرٛوٗ؟ I mean، تُہُنٛد سوال چھُ بجا۔ It's good to eat healthy، healthy چیٖز، سبزی۔ بہٕ توصیف صٲبَس پرٛژھان سبزیَن ہُنٛد قٕصہٕ۔ As long as چھٔلِو تُہۍ سبزی ٹھیٖک پٲٹھۍ، fruits چھٔلِو ٹھیٖک پٲٹھۍ، you can eat them. There's no problem. There's no evidence at the moment. Hard surfaces, there is some evidence that it might stay for some time. As long as these fruits and vegetables, you wash them properly, you can eat them. وۄنۍ چھِ تُہٕنٛز کَتھ وَنان یِم myths. Can you build immunity in short space of time? Unlikely. ہاں؟ تہٕ کانٛہہ چیٖز، چاہے کینٛہہ مِتھ چھِ کہِ لیٚمبۍ ترٛیش چٮ۪نہٕ سۭتۍ، ہاں؟ سٹیٖم کرنہٕ سۭتۍ، گارلِک کھٮ۪نہٕ سۭتۍ، کاو یوٗریٖن سۭتۍ، ماز نہ کھٮ۪نہٕ سۭتۍ۔ There are so many myths which are, they're all myths. They're all myths. It's good to have, you know, vitamin C is good for you, vitamin D is good for you, all the minerals, all the vitamins are good for you overall, generally. مگر تِم چھِ پٔرٹِکیوٗلرلی کورونا وایرسَس منٛز مدد کران یا تُہٕنٛز اِمیوٗنِٹی بڑاوان in a very short space of time, very unlikely. But بہٕ ہٮ۪کہٕ آڈینسَس ؤنِتھ یہِ کہِ they should eat healthy. I will put my, you know, this on line that you should eat vegetables, wash them and eat them. Salads, wash them and eat them. Fruits, eat them. No problem. As long as you wash them properly. Maybe some hot water is good. You wash them properly. Okay? So بہٕ کَرٕ ہا ایڈ، مطلب، ڈاکٹر ارشدن ووٚن، eat healthy and remain healthy, exercise. Yeah. اگر تۄہہِ فزیکل ہیلتھ، مینٹل ہیلتھ چھُو ٹھیٖک، you fight diseases better. Absolutely. مےٚ اوس یِہوٚے سوال تۄہہِ پرٛژھُن، like, it's a bit lengthy. گۄڈٕنیُک چیٖز چھِ کہِ یُس اَسہِ ولنریبل یہِ چھُ گرُپ آسان پنٛنِس گَرَس منٛز، فار ایٚگزامپٕل بٕڈِ بَب چھِ، گرینڈ پیرنٹس چھِ، یا والدین چھِ، کسی کو لائک آلریڈی چیسٹ ویٖک ہے یا کانٛہہ چھِ ڈایابیٖٹیٖز، اَسہِ چھُ پَے، لائک بلڈ پریشرٕچ پرابلم چھِ اَسہِ واریاہ آسان، ہایپرٹینسِو چھِ اَسہِ واریاہ سُہ ایلڈرلی پاپُلیشن آسان، ڈایابیٖٹِک، کینسر پیشنٹس چھِ اَسہِ۔ وٕنکیٚنَس کِتھ کٔنۍ چھِ تِمن سۭتۍ کِتھ کٔنۍ چھِ اَسہِ پنٛنِس گَرَس منٛز ڈیٖل کَرُن؟ تِم چھِ اَسہِ ترٛاوٕنۍ سُہ لانٛگ ٹٔرم کارنٹیٖنَس منٛز، یِتھ کٔنۍ اَسہِ ییٚتہِ کوٚر اِنگلینڈَس منٛز کہِ 80 ہیوٚر یُس تہِ چھُ، تِمن دوٚپ اَسہِ، تُہۍ 12 ہفتن روٗزِو تُہۍ کم سے کم أنٛدرٕ۔ وہ ایک چیٖز ہے۔ نمبر سیکنڈ چھِ یِتھِس منٛز ییٚمہِ ساتہٕ اگر أسۍ سُہ پروٹوکال چھِ فالو کران کہِ یہِ تھوو اَسہِ کنفاین کٔرِتھ، اَمیُک کوٗتاہ واتہِ ذہنی یہِ پریشٲنی کہِ یہِ گوٚو کنفاین أکسٕے جایہِ، the very thought of it، وہ آپ کے ذہن کو برڈن کرتا ہے۔ نمبر سیکنڈ چھُ سُہ۔ ترٛیٚیِم چھُ اکھ اِنسان ییٚمہِ ساتہٕ أکسٕے جایہِ اَسہِ رٔہِتھ کوٚر، فزیکل ایکٹیویٹی کچھ ہوئی نہیں، لانٛگ ٹٔرم اِمپیکٹ کوٗتاہ روزِ اَمہِ ہیلتھُک؟ یِم سٲری چیٖز کِتھ کٔنۍ ہٮ۪کو أسۍ بیلنس کٔرِتھ؟ گۄڈٕنِچ وَتھ، بہٕ کَرٕ نہٕ کمپیئر کَرُن تَتیُک تہٕ ییٚتیُک۔ ییٚتیُک چھُ، اگر ییٚتہِ کوٚر اَسہِ، تۄہہِ ووٚنوٕ کہِ ییٚتہِ کٔرِکھ ایلڈرلی پاپُلیشن کٔرِکھ کورنٹیٖن، سیلف آیسولیٹ۔ مگر ییٚتہِ چھُ سسٹم تیُتھُے، تِمن چھُ گرے واتان میڈِسن تہِ، تِمن چھُ واتان گرٕ کھٮ۪ن چٮ۪ن تہِ۔ سُہ چھُنہٕ سٲنِس سسٹمس منٛز، کَرٕ نہٕ بہٕ سُہ اِکویٹ کینٛہہ۔ أسۍ چھِ میجورٹی چھِ وٕنہِ تہِ أسۍ روزان جویِنٹ فیملین منٛز۔ سُہ چھُ مول، موج، فادر، انکل روزان اِکوَٹَے۔ سو بیسٹ تھِنٛگ چھُ کہِ تَتھ چھِ پَنٕنۍ پازِٹِوز۔ موسٹ، بیٚیہِ چھِ میکسِمم أسۍ گرن منٛز کہِ اَسہِ چھُ تھوڑا باغ تہِ، تھوڑا چھُ آنٛگُن تہِ آسان، تَتھ منٛز ہٮ۪کن تِم ایٚکسرسایز کٔرِتھ۔ سُہ اگر تِم روزان چھِ، تَتھ منٛز ہٮ۪کن تِم ایٚکسرسایز۔ باقٕے گوٚو کہِ وۄنۍ کِتھ پٲٹھۍ کَروکھ تِم آیسولیٹ؟ وٕنکیٚس چھِ مےٚ باسان میکسِمم لُکھ چھِ گری، میجورٹی، کیازِکہِ سرینگرٕ منٛز تِم چھِ لاک ڈاوُنس۔ اگر تِم تھاوَن کہِ اکھ نفر آسہِ یہِ سبزی یا کینٛہہ آسہِ گژھُن، سُہ نفر آسہِ گژھان نٮ۪بر، سُہ آسہِ پراپر پرکاشن نِوان، سُہ آسہِ 2 میٖٹر دوٗر روزان باقین لُکن سۭتۍ۔ یُتھُے سُہ نٮ۪بر گژھِ، سُہ یِیہِ اندر، پتہٕ سُہ چھلہِ اتھٕ، سُہ نِیہِ سٲری پرٛکاشن، تہِ ہٮ۪کہٕ بہٕ کٔرِتھ کہِ سُہ ہسا چھُ بیسٹ وے پرٛیوینٹ کرُن تِمن، رادر دین تِم آیسولیٹ کرٕنۍ۔ کیازِ کہِ سُہ سسٹم کرِ نہٕ، ییٚتیُک سسٹم کرِ نہٕ تتہِ ورک کینٛہہ۔ تتھ چھِ أسۍ، تۄہہِ ووٚنوٕ یہِ کہِ مینٹل ہیلتھس پٮ۪ٹھ کیٛاہ، آلدو اَسہِ کٔر تِم آیسولیٹ ییٚتہِ، مگر أسۍ چھِ وٕچھان تِہُنٛد مینٹل ہیلتھ، کیازِ کہِ تِم چھِ آیسولیٹڈ، اَسہِ چھُ پٮ۪وان تِمن ریگوٗلرلی فون کرُن، تِم چھا ٹھیٖک۔ ییٚتہِ چھِ باقٕے والنٹری آرگنایزیشن تِمن دۄہے پرٛژھان۔ تَمہِ حساب چھُ اَسہِ واریاہ بینِفٹ کٔشیٖرِ منٛز، کیازِ کہِ اَسہِ چھُ سوسایٹی، فیملی سسٹم چھُ، تَمہِ سۭتۍ چھِ روزان تِم مینٹل سٹیٹ ٹھیٖک۔ سو اگر نٹ شیلس منٛز وٕچھو، مینٹل سٹیٹ حسابہٕ چھُنہٕ مےٚ تیوٗتاہ غم کہِ فیملیزن منٛز، because تِم چھِ روزان جویِنٹلی، تِم روزان ٹھیٖک۔ وۄنۍ کیٛاہ ہٮ۪کہٕ بہٕ ؤنِتھ کہِ کیٛازِ کہِ سٹرٛٮ۪س چھُ ہر کٲنٛسہِ، سٹرٛٮ۪س ہیٚکہِ کہِ لُکھ چھِ بنٛد أکسٕے جایہِ چھِ 24 گنٹن، فاینانشل سچویشن، تَمہِ سۭتۍ ہیٚکن لُکھ پریشان گٔژھِتھ۔ سو یہِ ہیٚکہِ کانٛہہ تہِ یِمو چیٖزو سۭتۍ ہیٚکہِ سٹرٛٮ۪س بٔڑِتھ۔ سو بہٕ کرٕ بیٚیہِ ریٹریٹ کہِ اکھ گوٚو کہِ تُہۍ کِتھ پٲٹھۍ ہیٚکِو پنُن سٹرٛٮ۪س رِڈیوٗس کٔرِتھ۔ سُہ گوٚو کہِ مطلب اگر تُہۍ پنُن ماینڈ تھٲوِو آکِپایڈ کُنہِ جان ایٚکٹِوِٹی سۭتۍ، یا ہیٚکِو تُہۍ پٔرِتھ، یا ہیٚکِو تُہۍ گارڈنِنگ کٔرِتھ، اگر تُہۍ گارڈنِنگ کران چھِو، باغبٲنی کٔرِتھ، یا ہیٚکِو تُہۍ، واریاہ چیٖز چھِ، پینٹِنگ أڑۍ چھِ کران، کانٛہہ ہابی چھِ، کانٛہہ چیٖز، تِم ہٮ۪کن تِم تَتھ سۭتۍ آکِپاے کٔرِتھ۔ اگر بیٚیہِ چھُ ساروی کھۄتہٕ بوٚڑ چیٖز کہِ بَچہِ ہٮ۪کن نیگلیکٹ گٔژھِتھ جنرلی۔ تُہۍ ہیٚکِو واریاہ ٹایم بَچَن سۭتۍ کٔرِتھ، سکوٗلِنگ، کیٛازِکہِ سکوٗل ہٮ۪کن نہٕ تِم گٔژھِتھ، تُہۍ ہیٚکِو بَچَن سۭتۍ تِمن پَرنٲوِتھ۔ سو پَنُن پان ہیٚکِو تُہۍ آکِپاے کٔرِتھ تِمن چیٖزو سۭتۍ۔ Absolutely, yes. So اَسہِ اوس وقت 1 گنٹُک تہٕ اَسہِ روٚٹ آلریڈی 1 گنٹہٕ کھۄتہٕ زیادٕ۔ کوسچن چھِ وُنہِ تہِ واریاہ تہٕ وُنہِ تہِ چھِ واریاہ یُس اَسہِ ڈِسکشن چھُ کَرُن، البتہ time is very limited. So أسۍ کیٛاہ کَرو، سٲنۍ یِم تہِ ویورز چھِ، thank you so very much for being with us. اگر تۄہہِ سوال چھُو، تُہۍ you write down to us. اِنشاء اللہ أسۍ کَرو بیٚیہِ کنویٖن کَرنُک یہِ پینل، اَمِچ کوٗشِش۔ اگر نہٕ، تو we'll come to you with the written answers from our experts. تو before concluding, like, I would like کہ تُہۍ سٲری دِیِو پَنُن پَنُن، مے بی 1 منٹ کا، آدھے منٹ کا concluding remark, starting with Doctor Ishaq. میون اکھ میسیج آسہِ کہِ اکھ کشمیٖر کٮ۪ن سارنٕے لُکن کہِ مِنِمایز کٔرِو تُہۍ نِوٕز پوسٹنگ۔ اگر تۄہہِ کینٛہہ نِوٕز چھِ آز کل صرف آسان کہِ بیڈ نِوٕز، کہِ ڈیتھ ییٚتہِ، باقٕے چھِ سارنٕے لُکن پاے کہِ کووِڈ کیٛاہ چھُ، کیٛاہ اِنفیکشن چھُ، اَسہِ کیٛاہ پرٛکاشن چھِ نِنۍ۔ سو تَمہِ موٗجوٗب نِوٕز کٔرِو تُہۍ کم، پَنُن پان کٔرِو تُہۍ اینگیج، تھٲوِو بِزی کُنہِ جان ایٚکٹِوِٹی منٛز۔ Thank you, thank you. Doctor Arshad? بہٕ کَرٕ نہٕ یہِ ایکو، یہِ یِمو ووٚن، ڈاکٹر اسحاقن کہِ نِوٕز کٔرِو کم، بنٛد بِلکُل، اینڈ کنسٹرکٹِو ایٚکٹِوِٹیٖز کٔرِو۔ ٹھیٖک، ہابی، کِتاب پٔرِو، کِتاب پٔرِو، ہِسٹری پٔرِو کٔشیٖرِ ہٕنٛز۔ کٲنٛسہِ چھُنہٕ پَران ہِسٹری کٔشیٖرِ ہٕنٛز۔ مےٚ باسان، توصیف صٲب، تُہۍ دِیِو یِمَن لِسٹ کِتابَن ہُنٛد۔ کٔشیٖرِ پٮ۪ٹھ چھِ ہِسٹری واریاہ، واریاہ کَم چھِ أسۍ بَچَن ہِسٹری۔ بَچَن ؤنِو دٔلیٖلہٕ، بَچَن سۭتۍ کٔرِو اینگیج۔ بیٚیہِ اَکھ کَتھ وَنہٕ، یہِ ڈِزیٖز چھِ، یہِ چھِ اکثر لُکَن منٛز مایلڈ ڈِزیٖز۔ سٲری تہِ چھِ مایلڈ ڈِزیٖز، واریاہَن کَمَن منٛز چھِ یُس یہِ سیویَر تہٕ تَمہِ کھۄتہٕ کَمَن منٛز چھِ یہِ کِرٛٹِکَل ڈِزیٖز آسان۔ اَتھ منٛز چھُ، یہِ چھُنہٕ فلوٗ کینٛہہ، ڈاکٹر وسیٖم، یہِ چھُنہٕ فلوٗ کینٛہہ، بٹ یہِ چھُنہٕ کہِ سٲری مَرَن کینٛہہ۔ اَتھ گژھِ اِنشاء اللہ ییٚلہِ ویکسیٖن بَنہِ کینٛہہ، بٹ بہٕ ہٮ۪کہٕ یہِ ؤنِتھ کہِ سٹے پازِٹِو۔ اِنشاء اللہ، اِنشاء اللہ۔ Doctor Farhat? You'll have to social distance. بالکل۔ جی، آ رہی ہے، آ رہی ہے۔ I would suggest get spiritual, maintain a social distance, do proper hand washing, and believe in your doctors. بے شک۔ Thank you. Doctor Wasim? بس میٲنۍ چھِ اَکٕے message, believe in your doctor, respiratory hygiene, hand washing, and stop, please and please, please stop watching news. بالکل، بالکل۔ طاہر صٲب، تُہٕنٛدۍ concluding remarks and we'll then go. I'm very thankful to all our doctors and specialists. مطلب، واریاہ ٲسۍ مِتھ تِم، واریاہ سوالات ٲسۍ یِمن، یِم اَسہِ ویٖوٲرٕس چھِ، تِمن گٔے تِم کلیئر۔ أسۍ چھِ وٕنکیٚس وٕچھان یہِ فیٖڈس پٮ۪ٹھ، پننِس فیس بُکس پٮ۪ٹھ، they are really, really happy and they are really thankful to all of you for, you know, busting these myths and giving clarity to a lot of questions. So that's all I would like to say right now. Last کرٕ بہٕ اکھ چیٖز۔ بہٕ کرٕ سپیشل شُکریہ وسیٖمس تہٕ بیٚیہِ فرخندٕ۔ تُہۍ چھِو کران ڈِفِکلٹ سِچویشنن منٛز کٲم۔ So really appreciate that. Absolutely. Thank you, sir. I really appreciate that. Thank you. It's not the same کینٛہہ۔ أسۍ چھِ ییٚتہِ، ییٚتہِ چھُ سورُے easy. I know it's very hard to be a doctor in Kashmir. Thanks for that. ہماری بہت ساری دعائیں۔ We are proud of you. You are our heroes. You are our heroes. تمام تِم لُکھ یُس وٕنکیٚنَس ڈیٖل چھِ کران، چاہے سُہ صفٲیی وول چھِ، چاہے سُہ سبزی وول چھِ، یِم تہِ وٕنکیٚنَس یَتھ قومَس چھِ زِندٕ تھاوان، کھٮ۪ن چٮ۪ن پٮ۪ٹھ، بجلی چھِ، آب چھِ اَسہِ واتان، بیسِک ایسینشلز۔ تُہۍ چھِو سٲنۍ ہیٖرو، تُہۍ چھِو اَسہِ زِندٕ تھاوان وٕنکیٚنَس۔ اور ییٚتہِ تہِ کُنہِ کٲشُر چھُ، دُنیہکِس کُنہِ تہِ کوٗنَس منٛز، أسۍ چھِ واریاہ واریاہ مشکوٗر تُہٕنٛدۍ۔ تہٕ یِم تہِ سٲنۍ viewers, thank you so very much. تۄہہِ کٔرِو اکھ لاسٹ کتھ کرٕ بہٕ۔ جی، جی، جی۔ یُس ہر کانٛہہ وٕچھو، دٔچھِنۍ کھووُر ما چھُ کانٛہہ غریٖب، کانٛہہ ما چھُ بۄچھِ ہوٚت۔ Absolutely. Please look after them, please, please. Absolutely. مگر کیمرا مہٕ تھٲیِو سۭتۍ اَتھَس منٛز کینٛہہ۔ So thank you so very much, every one of you, for joining us. Inshallah, if there are responses and according to our reviews, we'll try to reconvene this panel, inshallah, in the future. Inshallah. Thank you so very much. Thank you. خدا حافظ۔ السلام علیکم۔ السلام علیکم۔ السلام علیکم۔ Thank you so very much, everyone.